تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهدي الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. أما بعد، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال النبي عليه الصلاة والسلام: النكاح من سنتي، فمن لم يعلم بالسنة فليس مني، أو كما قال عليه الصلاة والسلام وذكر الألباني في جامع الصغير. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم احفظ حالنا واحفظ عيالنا. اللهم فقه في الدين، اللهم فقه في الدين. آمين يا رب العالمين. الله تعالى سبحانه وتعالى أخلاق فضل ويسام إما الله تعالى نسي يتبور فتن دورة سندر التوفيق وراتا يدنس جمع غصر. اللہ تعالیٰ اس کرو زار پار اے عظمت والے ربا، آز بناو یہ مجلس سانی خطر بائی سے نجا اور ہم پتہ سن درود السلام برزات اقدس و تھا جناب محمد عربی صلی اللہ علیہ وسلم، ہم دو سنا تے درود السلام پاتا اتکن تے ہم بروٹ یا چو اطلاع آمد دن کہنا اس پوسٹروں ذریعے، کہنا اس میڈیا کی ذریعے، جمعیت اہل حدیث حلقے پری پورا باغات اس حال حالی تشکیل آگے آج شاید اتنا سن نکھے کے سلسلہ سے اندر یہ پروگرام منعقد کر امبرون تشیت مسجد پاکس اندر واریہ پروگرام منعقد سب دے میں، مگر یہ جو حال کو کس گنیک پروگرام بارحال بچوستا ہی گزرش کران توی رزو اس دعا کر ساری خود بنیت مجلس ان آغاز کرو اس انشاءاللہ تعالی تلاوت کلام پاک سے اور یمن خطر پر دعوت سوز دیمان یمی مجلس باقس من شاہ آکھ درز گا چلا تم کسی ایک اس ہونہار طالب ایڈمس محمد حبیب صاحب اس یمن تیبروٹ کن اور یم کرن تلاوت کلام پاک مجھے السلام عليكم ورحمة الله وبركاته. أنا أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. والنازعات غرقا
انشاءاللہ تعالیٰ بنیم نے زیادہ تون وقت کے
وقتُكِشُ خَيَالَهُمْ وَشُوَ الدَّعْوَةُ دِيَانَ فَنِسُ أُسْتَادِ مُحْتَرَمَ الشَّيْخ زَهُورَ أَحْمَدَ شَاهِ الْمَدَنِي حَفِظَهُ اللَّهُ السلام عليكم ورحمة الله تعالى وبركاته إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله يقول الله جل وعلا كن لباس لكم وأنتم لباس لهن ويقول رسول الله صلى الله عليه وسلم يا معشر الشباب من استطاع منكم الباءة فليتزوج فإنه أغض للبصر وأحسن للفرج ومن لم يستطع فعليه بالصوم فإنه له وجاء اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا والنور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم الله تعالى سبحانه وتعالى حمد السنة بے درود و سلام بر ذات اقدس حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم امبچ مبارک من جوانن یمو یمی تربیتی پروگرام چی تریم نشست تریم کڑی آز دیتا سم منعقد کر تو اندر آسان اکثر تیم شمو شامل روید بیت من دوان نشستن اندر ورنی نشست آز تجیز و تکفین کس بارس ماز دویم نشست اس انٹرنیٹک فوائد و نقصانات اندس بارس من تریم نشست شاز نکاح کس بارس من منعقد سپدان اس کرو دعا رب سن رب کرن یہ کوش قبول بے نوید رب اسی قبولیت سے یو زن اس حت مجلس اندر روز کلام بوزو رب دین اسی عملہ مکتا ہو کی آپ کے کچھ میں دی آغاز اس اندر تو عرض کرنے آخ کچھ یہ کہ یہ نکاح کس بارس من ونکل اسی نشست سے اتنا سن چھے یہ چھے بنیے دی کا عام سواز و تبلیغ بلکہ یہ ایسے نیون اس پر ہن کا تربیہ دی غورس چھا آسان اب بچے اس بروڑ پر نسن کیا چیز کیا نکات یوان یمزن سان عملی زندگی اندر گسن یا تا شعبس پیڑ گسن اثر دراوین یا شعبس چیم تعلق چھا آسان تھا ہوا تو اسے ضرورت امیشتار نہیں معلوم کہ یہ زن نکاح نے جس بارس میں اگر اس پوچھو دیندار طبقے دی کیونکہ بس ونی پارا اک مضمون اک مقالہ اس اندر اک رائٹر چھ لکھان کہ پنن نکاح نے جس بارس میں کس وجہ کر بس قانون پان پیش بہ دی اہل حدیث یا سالت یہ تھی پروگرام یہ تھی سوال چا یہ تھی نقطہ شاید چھ مان ضرورت تکیازی جمسا پیس بچان چھے بعض چیزن دیس بارس منس چاہے اعتقاد اک مسئلہ آئی سی چاہے منحج اک مسئلہ آئی سی ات بارس منس چھے اس مطلب بیستی حشناو نیچ کوشش کر رہا ہوں جو آرے کیا آسنو کچھ دعویٰ کر رہا ہوں اگر جمسا پیس بچان چھے نکاح کیس بارس منس ایزن ایس امتیازی شان آسن گس تمیس انسان اس یوسف پانن پان سلفن کن منصوب کران چھو مگر سر امتیازی شان چھن ایسا عام پر نظرے گا سا ونشن میون کلام مخصوص پرشن کوئی خاص انسان اس خطر یا کوئی خاص جماعت اس خطر کیا جا اگر اس پرشاو اس شاہ کوئی جماعت انہا بھی امتکم امت واحد تو کوئی امت شاہ کوئی امتی کر اللہ تعالی بیان اسے سے ضرورت اس پرشن اس بعض چیزن اندر بعض طبق یا بعض جمعس ممتاز آسنک دعویٰ چھ کران یا بین نش علاحدہ آسنک دعویٰ چھ کران یا بادیشی بین نشن علاحدہ پانوں پان پیش کران نکاح کی بارس میں کیا چھ نہیں سکانی تری
Eski Ayşe Adbarısman, cehala da olsun, gafla da olsun, rahmet ve rivac olsun, çoğudan valla amit, ki işini nikah mahfuz eken verir, son nikah yüzüşünü sünneti celak peyiş karar. Varya bazı tabliğin şu parını yuvan, cuma kis mokas verhen şu bayanat karını yuvan, nikahın cis akdı kis mokas verhen şu bayanat peyiş karını yuvan, مگر دو خود دوشن حالات تسلی بخش یتن حالاتن اندر چه ضرورتی تن پروگرامن ہوز آسان مگر بکر عارض میں گویو بارح کال ونن کہ اس پروگرام گویس ام گویس مگر آپ لگی اکی دو خود زیاد وقت یتن پروگرامن دیکھا ایز امیک تو اگر تو اوشو امیک شک یمزن امیک چھے اجزا پارت یمزن امی پروگرامی چھے تم چھو واریا ون کو اگر آپ آغاز ایتن سنگا چھے ایم سی چین ایکن انشاءاللہ اسے زد فائدی ہے آگ فائدی شیئی کہ انشاءاللہ اسے کو بروٹ پنا تھا یہ ہمزن پروگرام یہ منعقد کرنے ہیں کہ میں ایکن انشاءاللہ ان خود بہتر ہے تو یہ ہمزن ایم فائدی شو سو شو باقین انزن علاقن سے جن روزن ویل ایسے باقین علاقن اندر افراد چھے جوان چھے ایم اندیش ایم سی جن اک تحریک اک میلان بازش دیم سانی خود بہتر طریقہ سندری چیز کا مگر فی الحال یہ لفظ یہاں کہ ات بارس مز یہ تربیت آسن گز یہ محنت گسن گز سو محنت چھ نظر گز اوے چھ تو وچھان آپ دیندار جوان عقید کس بارس مز ایسے صحیح یا سنت اندس بارس مز ایسے صحیح مگر ام ساتھ نکاح کران نکاح کرنے بعد ام سے زندگی چھن مختلف آسان باقی جاہلو نش اچھ وجہ آسان یہ بات کتنا سا تامتن غفلت شکار گسان یہ سمجھان سنت گو یہ احکام یا فقہی مسائل نکاح کس بارس مز تمس سنت تحریک پیش وس کر چاہے انجام دن کس بارس مز آسا یا ام پتہ یوزن امیکن ازدواجی زندگی سے تمیک نباہ کس بارس مز آسا تو تم مسائل ام سات ام سند ذہن ام سند فہم نبر آسان نتیجہ نیران یہ ہیکان ات مز پن پان ممتاز پیش کر یہ وجوہات یہ بنیاد کہ یتن پروگرامن ہن ضرورت اور کرو اس گڈن تعارف کہ یتن پروگرامن مز کیا عناصر گھن آسن کیا آرٹیکلز گھن آسن گڈن تھی وچان تو تک بروٹ کنتن پانے فکری کوتا وسیع مضمون تو گڈنک اس نقط وچان ات بارس اندر سو تک وچان اہمیت النکاح فی الاسلام کہ اسلام اندر کیا نکاح اہمیت اخ علاحد تقریر ات پہ کرنس ام پتہ امیک مفصل بیان کرنس فی الحال کرو فی الحال تعارف صرف عناصر دم اس بروٹ کن سم سو یسر نکاح فی الاسلام یعنی اسلام مز کت پہ نکاح آسان کوتا آسان تریم زن نقطہ ات بارس اندر سہ گو اہمیت حسن الاختیار للزواج نکاح خاطر رت انتخاب اہمیت یہ بیاق اک مضمون ژورم زن نقطہ اندر شاید برونٹ کن سہ گو ثمرات النکاح و فوائدہ نکاح فروٹس کیا ثمرات کیا اسلام کیا چھو نکاح کے ذریعے یسان اکس مسلمان خاطر پونتم اس اتھ اندر چھو سہ گو مفاسد الزواج المؤخر لیٹ میریج تمیک نقصانات امیک ام زن اس وچان چھ فردس پیٹھ ویسن یا اجتماعیت پہ سماجس پہ تم نقصانات تہد بیان شیم چھ اہمیت و صدا کے نکاح نکاح اندر مہر اہمیت تک مہر افراط و تفریط گمت شکار امیک تھوڑا بروٹ کن بیان یہ ستم چھ اہمیت الولایت للنکاح نکاح خاطر ولی سن اہمیت تک تھی زانان سنس معاشرس اندر کی تہ نکاح گسان زن ولی سن منظوری ورائے گسان من اس ونان عرف عامس مز کورٹ میریج اب پہ تک وچان واریا لوک تک اگیو کہ ات گھس روک تھام گھن تربیت گھس ات بارس مز گھن بلکہ تم تر خاطر سہ اک روایت زن فراہم کر یہ اک فساد اک یت پہ کت کرنے سے یہ پروگرامن اندر ضرورت اوچن کہ ات بارس اندر مقام الزوج فی الاسلام اسلام اندر خاندار سن مقام یا پن اک مقام و مرتب اسلام کیا سن سن مقام یسان تدبارس میں بیان ام پچھو ایسے نئی مدبارس اندر فرائض الزوج و مسئولیاتی ہی مقام گو ایسے مگر اصل چھو فرائض سے بیتن سے ذمہ داری تیم فرائض سے ذمہ داری کیا چھو یو بیاخت مضمون
دہیم جو ادوار سندر مقام الزوجتی فی الاسلام اسلام سندر خاندارنی ہون کیا مقام و مرتب کہیم چلا سید فرائض الزوجتی و مسئولیات تو ہا امس خاتون ہن فرائض کیا چھے دے امس ذمہ داری کیا چھے بہیم جو ادوار سندر روایت سے آداب المباشرت و احکام ہا زن مباشرت تے سنان چھے جمع بہتن دون ہن جن سے ملاب ادبار سندر کیا چھے آداب سے تنیج احکام کیا چھے تو وہ ہم چھے ادبار سندر الادیت المتعلقہ بن نکاح نکاح ستن یا ازدواج زندگی ستن وابست دعا ازن شریعت سندر حشناونا آئے قرآن و سنت سندر تم دعا چھے کیا تو ادبار ہم چھے ادبار سندر احکام النکاح المتفرقہ یہ تو یہ تھکو نہیں سو ہمان اجزان اندری جمع کرد ام علاو چھے واریا مختلف احکام تا قدر خواست آلوی شکا کہ مزید از جواریا متفرق آقا پندر ہم چھو اہمیت صلت الرحم فی الاسلام اسلام اس اندر رشتہ داری ہیں تکیا دین ساتھ نکاح شکا سا تو اس سے رشتہ زانا پاک چھو ساتھ کو رشتہ نہیں تھی پیاری بھی ہون مفل بروٹ پنا تھا جو اس لیے تاکہ رشتہ پیاری بھی ہون کیا چھو درجی سو چھو آخ مضمون اس آتھا جم منسلک چھو رو ہم چھو ادبار اس اندر اہمیت و تربیت الاولاد اولاد ہم تربیت و اہمیت کیا چھے اسلام اس کیا نکاح کارون تنک سمر آخ سے نک اولاد اولاد یلی نیول تب بچے تنچ تربیتی ذمہ داری تمیش کیا چھے اہمیت سو چھو بیافت مضمون صدہی مزن ادبار سندر چھو سو گو الخرافات الرائی جیسے زیواج یعنی سانین خاندرن اندر سانین اقدن اندر سانین رخصتن اندر یمزن خرافات تی بیدعات رسومات باد رائی چھے تم چھے کیا تم کت پیٹ سمجھو گوڑ خرافات اب بچو سارے خود اہم مسئلہ تا دوار اسمان تمن ہن تدارو کت پیٹ ان کرنی سادی باب کت پیٹ ان کرنی تکیہ جس سے اپروچ تا مزن چلان ہم زن دشوئی شغالت اب وہ مداحنت صبح وال سہلی شو سوری چلے گا وہ تشدد تم سے سر سی دپان کی ایشو نے کہین کرن صرف مسجد میں نکاح کرن تو بس یا وہ اعتدال یہ پیٹ اسلام شور دوری جاہلیت ایک آداد ایم پر جزن آخ خاص ڈائریکشن دیا تاک طریقی کارز اسے یہ اعتدال اک طریقی کار کیا چھو از اصلاح تو صدار کس بارس نا وان یمزن تو ہیم صدا نقاط بوزیو ایم علاو تا اگر اس تقریباً دورو رات خاصو یوشی اہم اہم نقاط کنسو تا باتان بعد اگر اسی پور پرشن یہ مضمون واضح کرنش کوشش کر رہا ہوں تیل چھ از کم از کم کنسو تقریر ضرور بر تم گھن تقریر آسن سو ویسے آسن تم گھن دروس آسن یمن اندر محنت آسی کرنا آمد ہم کن مختلف پہلوان بیٹھن تے تم یین پاس علمی انداز اس اندر بروٹنے سن پیش کرن یہ چھے قوم یہ زن مستقبل اس مدن اس کارن چھے یہ سمیٹھن یہ انشاءاللہ محنت سب دی تیلی ہے کہ آپ یہ زن نکھان اندر اس یتان چھے کہ تبدیلی کو سن اب دی نکھان اندر انجام دی ہی اندر دویم یہ زن اس گریدو زندگی زن خاندلی زندگی چھے اس اندر اسے یتان چھے کہ انقلاب گو سیون کانن گرن اندر گوز بہار آسن سو بہار ہے کہ تیلی یلی یمن پہلو ان بیٹھن انشاءاللہ محنت کر دی تیر پانے چکنی تو تا قوم چھے طویل وسیع و عریض مگر ضرور چھے قوم کریں اس پر محنت ترکار زن انشاءاللہ آئین دس آنی خطر یم چیز رہنما خطوط بان اب بات یہ موسوان یہ ونکن جس نشست ہے کیونکہ تائی بچھو پانا جب در مختصر اس نقاط ہمی تائی بروٹ پر نسان سوال ہوئی یہ بوتا قویل اسے یہ مختصر وقت سندر سونو سا اصلی ارادے کی اچیز گھنٹے سندر کرو تائی بروٹ پر کین اہم نقاط ہمی بیان ابت بوزا انشاءاللہ کیا سوالات چھو بڑے ایسی شن آمد تو جمن پر در اوقات بے اگر کہاں ایت سالس ایک انشاءاللہ تیمن متعلق تیمزن تیمن اندر پر زیادہ اہمیت ایک حامل آسن جمن پر کرو کا اس لیے ویسے معذرت خاص طور کہ یہ تو نے اس نکاح کے بارے میں سری مسائل کور کر بے تین کے بارے میں پورا تہ تفصیل ا دی یہ چھن سبدان اضافہ نے پروگرام اس میں یا پروگرام اس کے پڑھن سب ہم دعا کرو رب اس کو یہ ثانی قدر اہم سے اہم ترین اسی رب دین اسی تاکہ گنا سن توجہ مرکوز کرنا تا ہو تھی ونم ساتھ اس الاحکام الاولیہ ہو چھان یعنی آغاز احکام کیا ہے اس نکاح کے بارے میں مگر بکر عرض یہ نہ اکثر الحمدللہ جوانن اندر ایسے اکثر بلکہ باساج میں ہے ظاہر کا چھے سے تعداد من نکاح شکارنا من دل دل آخو ماندشن آتمان شن ماندش کہیں
مگر تہ خطر وائ نکاح سپدن وول تہ خطر محض اف یہ ونو عملی پروگرام یہ پریکٹیکل ون تہ سارے بجے اگر کس نکاح کورمت میان خطر تھیوری تاز مے خیالات بس پہ کرو نت کرو نی مگر نکاح کرن تہ خطر پریکٹیکل سو تھو یاد یہ حجت تہ پہ قائم گا تاز بجے ما آدر کھانا سو اس کا غلطی گمت آج دپ ربا مے اس پتہ ہے ربنا لا تؤاخذنا ان نسينا واخطأنا خطا اس مل مئی تم سی مگر چونکہ اس برو کن آئی وی زانکاری تہ پہ زیادہ ادبار مزن یہ سوال ماذا عمل بما علم تک تہ علم برو کن آئی تس پہ کوتاہ کور ٹھیک عمل وی سات گھنٹہ وچو یہ زن گڈنک نقطہ یوان سے سو اصلاحی نیت کر وقت سر ان شاء اللہ یہ پہ تہ نقاط برو کن نکاح کس بارس مجھ کیا گھر جوان سن چاہے سو بچہ آتی چاہے سو بچی آتی تس نیت کیا گھر آسن کہ تس نکاح بنی اسلامی نکاح یہ بن عبادت گوڈنک تھی وچان چھو امی گوڈنک نقطہ تھا عط اللہ گھر آسن ام سن نیت تھا بس رب سن حکم پالا تم دے حکم ام سن بنی عبادت دم نقطہ تا عط الرسول رسول صلی اللہ علیہ وسلم تا بہ کر نصوص بیان قرآن مجید مز کیا حکم آو حدیث شریف مز کیا حکم آو یہ تہ پار ان شاء اللہ یا آئندہ پروگرام مز بوزن ان شاء اللہ ترم زن اتندر سب التعبد بقضاء الشهوه بالطریقه الشرعیہ اخ انسان اس نکاح سے سبدان چاہے سو بچہ چاہے بچی سو کر یہ نیت کی بقر اخ زن میں ربنا خواہی جسم سے سو کر بہ شرعی طریقہ سے پور اوئی کن شروع مز لفظ التعبد یہ کرن سن کر بہ عبادت تھی سر چھو زانا اسلام چھ یوت یوت کہ تلاوت نماز سے عبادت اسلام چھ یہ کہ وطن دونوں ان تعلقات علم شرعی طریقہ پہ روزن یہ مسلمان خطر آسان رب جواب رب سز عبادت یہ التعبد ابت چورم سہ گو سیانت العفا سیانت العفا گو بہ کر پن شرم تایا اثر تاز یہ انسان دم کہ سہ کر پن حیا اثر پنس عفت رچ یعنی حرامس کن گھن یہ تمس یہ نیت آیز اکس انسان حرامس نشن بچائے اخ انسان کر طلب سہ طلب کر عبادت پونچم نقطے اس اتندر سہ گو طلب ضروریہ یعنی ضروریت طلب کر تلاش کر یہ نکاح کن مقاصد اندر یہ گھر اکس انسان نیت آ رب کر اولاد عطا یم زن رب سن فرما مردار شیم سہ اتندر استمرار رائت الاجر بالاولاد اور گو اولاد رب سن حکم یہ تیرو طلب بی گو یہ کہ سہ رت رب سن فرما بردار سہ میان خطر اجر و ثواب پہ گو یہ کہ اگر تمہیں تربیت کرو آسو قبرن اندر تم آن سان خطر سانین نام عمال اندر تہد رت کار درج گو یہ پہ پانس بعد خطر تک تسلسل اخ کنٹنیوٹی تھا رتن عمال یم اہم یم زن سان سنس نیتس اندر گھن آس انسانس یم سات سہ نکاح خطر وقت اب دم نقطہ اندر سہ توقید یعنی نکاح خطر وقت نکاح خطر یم سات وقت وچو وقت اہمیت دیو وجہ وقت یعنی کت وس اندر گھس اخ انسان نکاح کر دیو وجہ امچ اہمیت آ گو شرعن تاز ربن فرمو اتن کہ ماتاب رقم نسا تھی کرو نکاح پسندید خواتین حلال خواتین حدیث مبارک لگو ات شرط اخ حدیث مبارک میں دبرو کن سو من من استطاع منکم الباءۃ فلیتزوج اس اندر طاقت سوا سو کر نکاح وہ حدیث مبارکس اندر آو ات کنڈیشنل بناو طاقت علماء کرام چھ بیان کرا اتا من استطاع منکم الباء باء سجن کیا چھ مراد دبا باء سجن چھ مراد اب قوت الجماع یعنی جنسی یعنی سنو شہوانی طاقت دویم چھ فرمان چھم کہ سبو مصارف النکاح نکھ اخراجات نکھ اخراجات ہم سب اس وچھو
تتن در چھ اپوی ائٹم فرض یتکم برونٹ کنا تھن ی صبح مہر ام پت یم زن مزید ات مزن ضروریات چھ تم چھ پت ذہنی طور تم چھ سیکنڈری دسانوی تت مس کیا چھ حکم انشاءاللہ سی برونٹ کنا تو یپر کنا چھ شرعی قاعدہ الامر یقتضی الفور ید کا حکم ی سچ فوری تعمیل و تقاضا کرن یعنی اگر تہ سوال کرے نا جب تھی تمس کت کرو کہ نکاح گوس جلدی گھن یل تمیک شرط پور گو سو گو مانی ضروریات زندگی پور گھن نکاح خد بی زن قوت ات خد ضرورت یلی چیز گو پت آف انسان یل دتی شرعی طور کیا چھ ونی ضروری کرن جلدی اس بنو علام رو یل تبل فور شرعی فائد کہ حکم یل آ قرآن و سنت اندر سو جو فوری تعمیل و تقاضا کر شرعی فائد اللہ اگر کوئی مثلاً اگر اس ونو کوئی انسان تریش ان ظاہر کا تھی بس جلدی ہوا ون اگر ونو رمضان اس میں تریش ان افطار بروٹ اف گنٹ گو امس اف گنٹ فرصت گو تا شو قرینا سو قرینا ش فور نشن فرصت اس کو نیو مگر یہ نسن چھ اسی اپو شرط سو گو البا یعنی طاقت تے گو تام وضاحت تے بروٹ پہ نسن کو یہ دس شرط پور کو تیری یین ون یہ ڈیلے کرنا اندر اگر کرنی سو یہ زمان نشار یہ مقالو اما دم سات شو اهميته اقل زي ما قال حسن بن اسيو سو هو امش اقل ان جاء امش اهميه سو شي كي استاري شزان ها نيكو اهم مقصد شي بس انسان سون حرام ني بچاو يلي يا زمان اصلا انسان قدر حرام اسما بيون ساري کو جاد تم خطر ام بتراون اس کی خطر اس وہ اس عقلم سے غلط حرکت کر اس تمی دنی محفوظ کرون وہ اس عقلی طور صحیح کام یم چھ وقتس پہ نکاح کرن شرعی تہ عقلی اہمیت ام پتہ وچھاو اس تھوڑا اسباب تاخیر الزواج لیٹ میرج کیا اسباب تو پر ہا سوچا کیا تو چھو چھا چھا بڑ بار اس لفظ کو استعمال کرت ناسو لیٹ میرج اب وچھا اس پہ ہم کم اسباب چھ تہ تیم اسباب چھ صحیح تہ اس بارہ سن کرہ ہو اس کا گڈن کو یوسف وچھان چھ الجہل باحکام الدین دین کن احکامن سے جہل تکیازی ایلی انسان شرعی احکام فکر تارن نکھ مقاصد فکر تارن تو سمجھے کہ نکاح کو جلدی کرن کنی مرحلہ پہ کنی سٹیج اس پہ یعنی یہ سمجھے تمس آ یہ چھو تمس دبان اسی ہیشی کا تھا کرو یا نہ کرو یہ ایگو الجہل بی احکام الدین تو یہ ایگو التجاہل بال ایمان بال اکفہ ایک انسان اس خود رکوتا چھو ایمان تی شرم و حیاء اہم تو اس خود رکوتا چھو نکاح ضروری یلی آخ انسان ایمان کی اہمیت نشن بے حیا کی اہمیت نشن یلی آخ انسان مطلب سو ایسے اخبار اس مزن یوزن پیجن جس بارہ سو چھ ونان چھو اس کالو انشاءاللہ گروپ ان اندر دی انشاءاللہ انسان عقیدہ کلاس گروپ ہے چھو تاس اندر دی ایسا جی موجود تو ایک ویو حاصل کرے باقی تھوڑا یہ خلل کرن اس لیے بس اپنا معذرت کرو بس عرض کران یلی ایسے ایمان اشت شرم و حیا کس بارس من اہمیت ایک انسان اس پتا اس واسہ اس مز جائے سدا بھی بول سہل ہے جلا یہ دشا سہل انگاری تین اس نکاح کی تیار کرنے کا وجہ بنا یہ بڑن چاہیے سے اب بارس میں دیاف کا وجہ سو کو تقلید الفجار کو اس کافرن ہز مثال دیو اس دم نکاح کی اج کرو نہ جلدی اے فلاں یہودی کو پنتا ہو فلاں نصرانی کو پاستا جی ہو فلاں ڈوگرن کو ییت ہو یا فجار یم دی مسلمان تے آسن مگر فاسق و فاجر آس یا بدکار آسن نعوذ باللہ اے پر تم بدکار انسی نعوذ باللہ تم انسی انی خضر نکاح کارون یا نا کارون بازی ہشی کا آس اسے یہ شکی ہنسی دیکھا دیکھی اندر لبا اے انی یمن چار شو میں کھا سچا یہ شو بیاس اک وجہ بنا تو اے تارے یہ وہ وجوہات بھی تازہ فکری کہ یہ وجوہات کچھ آسن اسلام اس اندر ویجے ورنو کس وجہ تو بودو دین کے ناحکام انسی جہل دویم بوزو تا ایمان تی شرمی ہے جی اہمیت نشن جہل تریم بوزو تا فاسقن تی فاجرن ہے تقلیم سوری مزن وجہ شو بنا سکو قضا و شہوتی بالفاہش ہے اس بادکاری سے جاسی بنن آجی تی مطلب شہوانی پور کرا تیم اس قدر کیا اہمیت چنی کان دا تی کیا دی یزن آپ انسانی ضرورت ہے جل تیم اس حرام باتا ہو سجن سا پور گئی تیم اس قدر کیا چنی کان یزن عمر رضی اللہ تعالی انوان متعلق شو کہ دیمو وہ جاک شخصا آپ یوہی وہ جاک نکاح نکارانی اب بروس دیمو دیمیس ام یمسات پانن اور کی اور اکسو بیان لوگ بانن دیمو فرم اللہ یا رکب وہ انہو اللہ فاجر و نواجس نکاح نشن چون پاک رو دن سوائی دن اپا
یا اتا اتی عاجز یعنی نا اہم مگر تکلیف آس چلو اسی قابل قبول آو فاجد نتا چھ بدکار یہ اس اسلافن نش سانس نشا ترین نقطہ ہی اضاف اسلاف ہے سمجھان نکاح کرے ترق زنا پر یا اتی نا اہم چلو اسی تکلیف یہ کر چھ قابل قبول نتا چھ بدکار وہ اگر کہا انسان وہ یہ چھ بدکاری کران یعنی اس وران چھ عرف عامس مز بدکاری مگر آپ بدکاری چھ امس نکاح نہ کر دویم چیز زن سانس زمانس مز نکاح نہ کرن وجہ چھ اس تم یہ کہ وجو اس برون کنا دن مگر آخ وجہ چھ تاس اندر ایسی ایدہ آسا کہ انسان چھو مال کس بارس مز آسا انتظار اس یعنی سمجھان کہ یہ بچوس مطلب بکرن نکاح تک از مشن دیتا روکی یہ پھر تو عام پر بچان چھ ایسا میں نے مجھے چالا چھ بھر آتا شرم آیا جناز دیرا ایمان اس آسا نعوذ باللہ لطمڑ گسا مجھے آسا سوچان مشن ایدہ مشن ٹارگٹ تھومت اگر 15 lakh, 20 lakh, 30 lakh گسن جمع آدھے کرو تو تامت آسان پانا یا بعد بچن تکلیفا اندر درا اون سے جس آتا اندر وجہ شو سبو سکلو مسارف نکا یعنی نکھ کے مسارف ان ہوں جو زن گوڑر سچے گوبرو ہی نکا تو ساری چیز جانا اگر اتام ہی تیار اس نکاح خاطر جو آخ نکاح انجام دن کر نکاح باب گیسے مس انسان اس اندر استعداد آسن ضروریات زندگی اس اندر رزق اس اندر لباس اس اندر جائے پناہ شیوا پنس بے پنس بوت سے سو گیسے مس آسن استعداد تیمی پی انشاءاللہ بیان مگر تیمی اللہ بھی سنجی دائب نکاح خاطر مشن یہ سار روپی جمع توائی شو سنبے یہ کرا سو انسان اس خاطر تیمیز گیسے پتا آسن اکوئی مصرف چی نکاح اندر لازم سو گو مہر جس دن اس ولیما وشا سو سنت ہمیں کی برون کن تذکر جس دن مہری اور لازم چھو اچھا ایم پر جب اس بہت وقت اوقات کی ایسی تھن آلہ ترمان دی تھی دلے کرے تھا ہمیں چاہتا ہے کہ اگر ضرورت آس یا ہمیں کان جس سے جو دلے کرے اگر ضرورت ہے ہمیں چاہتا ہے کہ گو یہی تچھنی بہانا تچھنی انسان صحیح امان مر سوچا سی بچھن ام لوگ ات خاندر سندر ام اخراجات ہرراوان ہرراوان چھے تم سے دوئی میں طرف لیٹ میں ریٹ چھے لیزن تیر نکھا سندر غسن ایک بجوہا تم تیشی تا سندر آخ رول آخ کردار آخ بنا تیمان تیشی یہ مطلار نی وبال انو سی تم سے شامل گسا ستیم شیئی میزن ہمیں خواجے شو سبو ترقبو المعار الخرافی یعنی شو نکاح کران نکاح لیٹ کران مطلب دلے کران دو خود دو تب اس کیا ہے دبی بچو ساڑا ہو بچو ساڑا نہیں سچا چو ساڑا نہ آسان تشن آسان تشو خرافات ان پر مشتمل آسان سو یہ برون کو دبیش بزا تم ساڑا ان کیا چاہ آسان تو دچا قابل قبول دے ساڑا یعنی مثلا بازی دبی ذات بازی دبی نمیشیات اللہ قسم از کرو تم وجوہات یم نکام نا اقلن تو نشار ان تم صحیح اما چو ستم سگو فقر ہے میشی تنگی آخ تنگی گو اچھ انسان سو آسن کہیں نہیں اکان زینت یا سو آسی پنس پوچھن بازی آسی تکلیف حسن سو آسی تکلیف موجو میں اکان زید یہ شا آق دلیل بے آق تنگی گو یہ شو کھوان چاوان یہ کی دیکستی کھوویت چاوویت دے یہ کی حتا مطلب جزن معقول قسم کا محدود قسم کا مار سنے کی ادا کرد اب از لبندہ میں گو ساسن سو اعتبانان چیم لکشور اصلائی تو آقا یا شی ہون زندگی حد کرب یہ چیز شو نتابل قبول یہ چھ تیم بڑ بڑ وجوہات یہ مزن نکھر کی تاخیر ایک وجہ سے مگر ہم چھ مردود دین چھ نظرن اما مشو اس مقاصد تاخیر الزواج اسی لیے چھ نکاح کرنے یوا امی کیا بر نتائج کون سے کرن کیا شامل وڈی کو چھ دوشان الفساد دینی دینی نقصان دینی فساد اس مس کرو دو نکاح تن ہس دو نکاح تن کرو تسن ذکر یا دو نقط کرو اس تاس گلے نہ کون چھ یہ خطورت الفاحشہ یوں تھا کہ انسان جو بے حیائی ہوں تار نیوال بننا صدر دایا جیزن آم یا پھر مثال ساڑ نشن ضرورت دویم کرویت الہرمانو من الاجر اگر یہ وہ بور یا پنس بور نکاس لأہل ہو اب بچے میں سوری بنچن امسون مطلب کہاں جوز یا چنے مس نکاس دلے کرنا اور تم باوجود چھو تیشہ نکاس کرے تیشہ نکاس کرے تو یہ من دیو کتاب اکینا میں کیا نکاح چھنی میں قرمت کیا ہے ونستا مگر تن پر چھنی بہت آئی مضمون یہ کتاب اقلا کر کتاب ہم نے بہت عرض کران کہ یمتن سری اتمتن یمتن نقصان آج اور انسان یہ نکاح چھو کران یم کتاب سے میں تھا مثلا انا ہم دمیس جس جس نے اندر پر میں کہتے ہوں آپ نیچے خطا نندر اگر بہت تون جائے بہم باتا ہوئے شو ہوں تو بار ایسی ونستا مجھا بیشی زیادہ نندر صاحبی ہو تو آئی تو زیادہ جلدی نندر کر
رب کرن رحم سدین اس رود سمجھن اٹھاو کی بس کر عرض اک انسان امس پنچ ورس پیٹھ امس نکاح خاطر ممکن اوس مگر ام کورن وچ ترجی ورس پیٹھ کرن مثال دے دو فی الحال پر ام پندہن ورین ہند نکھو کی عبادت او ثواب زائے سو ثواب کوتا چھو تک خاطر دی بس اپنا اک مجید تھا اس کر اصلاح ہن دی بیان ان بکر تو سوٹ عرض أكيس إنسان بوت سن فكر تھاو ان جشد من سے بات افراد ما تردر پانے بھی گئے ایتیا پور کیا کیا ہے فاتیو تا ٹائم سن اس بوت اس خطر زیننا سندر دیوان سچ سے بات افراد فاتی آنان سو پاکناوان سو اگر پاکناوان پہ ہو سی مشک کا تشد سے بات افراد فاتی مس بوت اس سن ہم کلام سب دن جچے بات یہ اگر اضطراب اس مجھے غم اس مجھے اشتانی اندر کارون یہ چھے بات امہ پتہ پتہ یم زن باقی ضروریات امس بوس یم انداز گاسن تم مبا جائز طریقہ سے پورا کرن سوری چھ بات اس لیے چھ بکر دے پڑے عرض اس عبادت کا پروجیکٹ رکھے انسان اس اس مس بے شمار وتو مس تبا چھ میرا مگر امس بوس سمجھن یلی سمجھی دور ہا ام شری سمجھ دبا ہے چن چھ نعوذ باللہ پر وہ ان نکاح من سنتی نکاح کون سنت محمد رسول اللہ تیل چھا پاتی ساجا آتنا ہے کو ٹینشن تو تم پانا سیا پاننے زواجہ ون چھتا زواجہ آپ چھت جہل سون دین نشن چھے جہل چھے سیم موجود بنا دویم چھے اس موجود سورہ جہل کہ اس بائدے بائی نکاہ انسان نرد بہا ہوئی ٹینشن مگر وجہ کیا جو وجہ چھے آپ جہل سون دویم وجہ چھے انسان ایسا حالات پر دکھر آپ نکاح خطر یا یہ نکاح کر تیم تکر ایسا ہمیں جہل سے جی پر وہ ذمہ دار چھے کپوری ہوئی وہ یہ چھو اخ بارس مز بجائے سمجھن کہ سون یو زن پن خطا چھو سہ کت پہ پھلو شرط پتہ بدلاو سنت اس ناو دبو ناؤز بلا یہ جان چھو ہاں کتاب دے مل گئے ام پتہ زن دویم نقصان چھو لیج میریج اندر سبو الفساد الجسدی تو اس سری چھو زانا بازی سن تم بچی آسان تم بچی زن پانس سری ہور چھو پتہ زن تیہن جسمانی زن فکت چھو سہ سنا سچی پتہ جواب دیو پچھن تم آسان جسمانی طور سے تیار کہ تم یہاں نکاح کر نتیجہ نیرا پچھو بعد تہن نکاح پز پہ قبول کران تہند خطر وبال بنا تک تم ہاں پہ جسمانی طور نکاح یا بیس دباجی زندگی ہن خان غریل زندگی ہن ذمہ داری نبھ مگر یہ ہوئی وجہ کہ پیارا پکان پکان وہ آسان روپین پیارا یوتام تمس بنان سہ کھاٹ اس لیے یہ فساد الجسد یا الفساد الذہنی الفساد ذہنی چھو یہ کہ بس انسان اس ویل دو دو گتان بچو اخ اضطراب و باعث انس طور دیکھا اس قرآنی کریم لی تسکنو الیہا دنیا سندر یہ مرابن سکون چی بات تھا من اندر شی اخ وقت نکاح ونیل نیمی نکاح پور اس خدر شی اخ اضطراب بنا دیکھا اس تو چھو بیت اصلا یاد اخ کا سعودی عربی اس اندر روز اخ بچن اندر سوان بکھیلیا اسی بنا تی مغامرات السیارہ چھو گارڈن گاڑی تم کڑا چونکہ تمن سے باسا ہم گاڑی زن بچن سے تم کھلونا آنا تو ام پر چھو نیرا ہم صبح آز اتا چھو ایسے جننے گاسن پلر مدان اسا کھیر کیا چھو سو اور انیو تو گرد یو تا تے فاس ہیکیو یو ار انبر ام پر چھو یہ مقابلہ گتا یو اس گشن فورڈ سو سو گو تیم ہو تیم جو شے بس آب منشی بازے درجن کھن لوگ ایک از دوہس میں مارا مارا نا اشتادی کا چھو مارا نا چی کام اب جن سات علماء کرام اپ کہن بھی تم دو اخ کیا چھ وجوہات یا اس کی پر ہے کو ام آفت مزی سماج کرے تا اندر اب اپ نقطہ اپ تم دو کی تو کرو وقت اس پر بچن نہیں ایک از امر بچ جس نکاح کرے چھ اخ مسئلہ نس کر بنا نمبر اپ نس بنا مشیر یا تے نی مشور کرے مچے کشین دا حدیث اس رائے تم جان شاورون و خالقون تمن کرو من جو مشور پات کر دو مخالف یہ چھو کشیر ہن موضوع حدیث حدیث شریف و سنت مطابق جائے کہ تی ہن مشور بوزن فتیل سو میاری آستا فیڑن عمل کن یہ چھو تای رسول اکرم صلی اللہ علیہ وسلم حیات تایب اسمان سے بوزن اس لیے امیس انسان اس بو ایک آخ بو امی یہ سکون نشن مطلب محروم تو ام چیز چھو بایدی یہ سوچان سوچان مطلب آخ بار میں کیا دی میون نے نکاح میں کیا بو میں کیا چتنی پکا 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 تا میں پہنی تو کی تناؤ شکار
ساروی کو نون تناو یو سن سن چو سو گو ایشو نو پات ذہنی طور روزان نکھاس قدر ملم احل ایلی وان پانس تجی تی طور پات بول وان تھاس مزید تی بس وان چی ذہنی اتان سو بے جسمانی سکتا تشکاس کرن وان بے ذہنی سکتا تشکاس کرن وان چی آخ نشان یہ ملم انسو ذہن چون وان آسان نکھاس قدر تایار ام پت یدی نکھا گاسان تی چی اچ منا اس پات با دل ناخاس تا نا چاہتے ہوئی اتھ اندر چھ سہ چاہت آسان سہ اٹریکشن آسان کھان مٹھاس آسان پان وی یہ اخ بوڑ بار وجہ اس تمام ونکس لوک مانان کہ زن مطلب یم سات یوتہ تیر کر نکاح کرنے یوان پتہ چھ تمن گھر اندر حالات صحیح روزان پراپت انسان اندر پن رہا یا حسین ڈاکٹر الفساد المادی سو گو مادی یم زن اخ اندر فساد مادی فساد اگر اس وچو گڈن چھو مثلا اس مون اخ پوری مو مثال کے طور بعدی چھ امس بچی گھرس اندر یہ اگر پنسس پیٹ امس نکاح کرے ہاں ام کور ترجی ہس پیٹ فی الحال گو امس پیو پاندھان ورین من بار پزو یونی وہی چھ امس بار بعدی آسان دریا سور پانس بچی وہی چھ آ دو امی تر بھی بیاہ ہاں مسئلہ یہ امساد ونی موز لڑکس ان مثال یا بچی ہنس دی مثال سوچت مشترک مثال یہ امساد دوہا دعا چھو گسان یا برشو بازر درادان ہیں اگر آپ اکیس لشت پیٹن گا چھا نکاح آئند وری گل دوان لشن یا اتھے پہ دم طرف رواجن ہند غلام تو امہ پہ تم رواجن اندر درجر گھن رواج شہرا اس پہ فساد ام فساد شکار لیٹ میرج وول ضرور سپدان ام پہ بیاکھ امیک نتیجہ اخ صبح الفساد الاسری یعنی گھرن اندر گھریلو اختلافات اندر گا مثلا بعض گھرن اندر تہ پتہ نکاح کور کنسی جوان تس زوجہ آئی گھر ام پہ امس جوانس پنہ ہمشیر یہ زن نکاح مزے تیل واقع مگر من نکی گا اتھ گھرس من گھا اختلاف بات کن جائے ضرورت ضرورت ٹھہرن تہد یہ نون تک کھانا مگر کن جائے شی ضرورت یہ غیر ضروری طور تم تناوس من اضطرابس من اگر تم ربس حوالہ پن گھر گا امہ پہ روزان اختلافات امہ انداز کی یہ اخ نقطہ اخ نظر علما یہ زن خاندانی فساد اخ وجہ ونان امی مطلب انمان بیاکھ الجرمان من استبشار الولد مبکرا سو گو اکس انسان اگر سہ وقت پہ نکاح کرا تو وچان یم لوگ وقت پہ نکاح کر تمہ رو وقت پہ بچہ سوزان امہ پہ تم وچان اخ بہار اللہ تعالیٰ تعالیٰ تمام مسلمان پن اہل ویال ہند بہار مگر اخ انسان امی زن اگر پنژہ وہر یم نکاح کور کی کران پنژہ ساس خاص پانچ تجی پہ ہور ہور تو امہ پہ اوسط وان شیر اگر امس اکوجہ پہ دے بچہ میون شیرنس پہ اگر اس وفات مانو یہ اوسط حساب کت کر امہ ساتھ سن بچہ نو اسی یتن لوکن پہ اضطراب تم بعد یم دنیا نیر بچہ ون آن تین انداز حقیقی اس زن مدبر سہ اللہ تعالیٰ سہ سارے پہ مہربان مگر یہ اس دنیاوی طور اس ربن طریقہ دتمت اخ مطلب ذمہ داری ترمت اس سہ ذمہ داری بچن ہند بارس من ہاں پور کر تم نشن اس بہار ہے ملت سہن ہاں وچت یم سات اس یوتہ تیر کر نکاح کر پہ زن اچم اخ وجہ ات من انتہار وقل ہوں اس سن اضافہ کرت کہ بسا اوقات زن لیٹ میرج سی پہ لوگ تم زن خواتین ہندس بارس من فتن من پہ یا تھی کر بعد خودکشی کہ مے کیا نکاح گا گو اخ وجہ خودکشی ہوں یا مے کیا خاص نکاح گا گو دوم وجہ خودکشی ہوں بعد یہ کہ مسائل اور یور سہ پور پہ کپلی ثنا لوگ پکن کر بعد مطلب تم وہ پنچس پہ اگر نکاح کرو یہ مسائل سہ پالتجس پہ قتل و غارت گری اندر مبتلا گا اس لیے کھیت پہ فسادات اف لیٹ میرج اندر یم زن اس زیر نظر پہ تاوی ام پہ پہ ہمو نش بچنے خطر وقت پہ نکھ کوشش کریں بی پہ اس اخ کیمپین اخ بنا تاکہ سنس سن ذاتی طور تہ مل اس سدھار ان شاء اللہ تو سماجی طور تہ مل اس ان شاء اللہ سدھار ام پہ ہمو اس اختیار الصلاح کس بارس یعنی رت انتخاب کیا نقاط گھن اکس انسانس آن زیر نظر انتخاب مجھے الحمد للہ اکس بچی ہند یاد تمو پرژھے مے اخ کوشچن یاد مے ویو کی سوالات یم زن بہ کرا پنس بنن ولس خاندارس تو بہ وچھا کہ یہ صحیح عقیدس پہ صحیح طریقہ کار یہ گھر آف یہ بڑا خوشی ہن کت یہ سوچ وی گو وے کور اگر زر چیز وچو بلکہ پانچ گڈن چیز سہ توحید
یہ قرآن کریم ونان کشیر من گڈن چیز شرافت ہاں پہ سہ شرافت جلدی نن گڈن چیز زن اسلام من معیار خاطر صلاح خاطر وہ توحید اس قرآن مجید سورة بقرہ اندر بیان اس لیے تمہیں زانا مجھے تر پہ تفصیل کات کرنے ضرورت کی مسلمان مشرق سی رشتہ گنڈن صحیح دم اس سہ گو تدین یعنی دین داری توحید گو پوز اڑی جماعت مارے سوری توحید یوت یعنی دین چھ باقی نظری گا رسول صلی اللہ علیہ وسلم فرض بذات دین دین دار از دار جی اس لیے گو دم نقطہ اتنا سن دین ترین گو خلق اذا اتاکم من ترضون دینه و خلقه اخلاق سروت آسن یت نسن چھ شرافت و مسلی شرافت اس کا صحیح مگر سچ یت نسن ترین اس نقطہ سوڑا نہ سی سوریم کا چھ مال تے اندر ون کا انسان ہے مال دشا نیا با مال دشا نیا کش حدیث مبارک بوز مت ایز رسول اکرم صلی اللہ علیہ وسلم نشان اخ خاتون ائے دپن میچ نکاح نکو پیغام دیوا اخ مطلب ز شخص ابو معاویہ رضی اللہ تعالی عنہ یا ابو اسامہ رضی اللہ تعالی عنہ ون جس میں نوخ شاہد شاہد چھ یہ فرماس اما معاویہ فسولوه لا مال له جت بادش جوان اگر مطلب اس کوسی دیمو نکاح خاطر پیغام تسن والد صاحب دیکھ اس نظر کرو نہیں نکاح کی کیا جی بچ نہ سن کی ان کرا مثال دے تو دو ہے ناشو سبق کو دیشا سن نماز پر اے من صحیح کو یہ ہے جو ہوتے یا سکر نہیں جمع کرو آب وہ اس دبو کی امیز دفن یہ تو روپی جمع آسنی بے گیسے سیتا عام دنی آسنی تس مدازو اس بیڈن بیڈن ہاں گلن خاصا سوچو غلط ہے نسا سوچو غلط خوراتی میاں بیا گو ضرورت ان کا صحیح معیار فرمو رسول اکرم صلی اللہ علیہ وسلم امس خاتون فرموس اما معاویہ فسولوک لا مال له رود معاویہ رضی اللہ تعالی عنہ فسولوک سوچو مفلس مفلوق الحا لا مال له تسین مال اسے یتنا سنی اس وقت مال اس کا کر جوان ان سوچ سکو یہ ایک انسان اس مال کے بارے میں بڑھنے کی گستی میں ساسن صلاحیت پتہ گھس تمس آسان کماؤن کھوسن ام پہ گھس آسن عملی میدان مز پہ کرو گے تمس نشن طلب تک میں دہ دش لچ کر دیکھ گھس عملی میدان کان ہندس میدان مز آسن پہ گھس ضروریات آسن ضروریات زندگی پن یہ پنس بہت سن ہن پور ضروریات زندگی اس کر نہ فضولیات تو نہ خرافات اس کر ضروریات زندگی نس یہ کات اور مندس کریں صحیح اگر سو آپ پہ رکھ دب دم نے نکاح امس انسان سہ صحیح اب زن پونچم ات مزن سہ گو صورت یعنی شکل شکل کت پہ معیار صحیح اسلام مز یہ تک بوزان حدیث مبارک رسول اکرم صلی اللہ علیہ وسلم فرمو وچن حکم تب بارس مزہ افراد و تفریح تفریح چھ یہ کی لوگ دپان مے نا وچن مے کور توقع یہ توقع غلط تکیاز تم لوگ پہ اکثر وچن تم توقع کرن ول پتہ لوکن مشکلات گرن مشکلات اندر درا اس لیے یہ رسول اکرم صلی اللہ علیہ وسلم تش پتہ تو حیات بے حیا تعلیمات مگر یہ تم آسن فرما فن دور الیہ سب وچ زن تم چھنا پتہ ادبارس مش مطلب ظاہر طور پر چھ ادبارس مزن اخ مشکلات اخ انسان جب بننے بچی چھ فرض کرا امیش پر چھ بعدی اخ لڑکی یوا اسلام کی زبان یہ چھ تم سوال ہم بچ پتہ تے ہدایات تے پن حدود و قیود اور یہ نسن یہ وانن کہ بکر کاوا کو وشن ورائی تو یہ شو اکثر چھن گڈا تہ چھن یہ سنت اس موافق تہ جو جا لکھے تو یہ چیز اگر کان چوت آسی تہ کاری تہ مگر تہ گوس نہ پتہ گسن یہ سماج اس نہ وچھان پتہ تہ مہ وے ما اس یوت پتہ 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 اس میں یوت یم تہ نیمت احتمالات پننے پھٹن خاطر چھ تھاوا تہ مون نش بچت خاطر زن کرا وے سنت صحیح اس گڑا وان یہ وشن حکم اپ ان کوئی مطلب ہی ہوتے لیکن شکل اندر شو ایک انسان مطلب اخ میار اخ انسان اگر یہ وائن مسئلہ رسول اکرم صلی اللہ علیہ وسلم نشان خاتون آئے تم اوز نتو تام سبان خاندار وچ مت کی تو چھوے تار کو اخ انسان ایک نہیں منت کہ مثلا میں وہ سبان مخطوبہ یعنی اس پیغام نکاح جوت مت میں آئے نہ پاسم تو بس یوتو یوچ نا اگر سن میں آو نہیں پاسم یہ گس نہیں رشت یہ خاتون تم اوز نتو وچ مت سبان خاندار اب بعد آئے رسول اکرم صلی اللہ علیہ وسلم نشان مسئلہ ہے تم دو بل حض جب پکان اس کات لگ یت مزن سہ اس مے حض باسہ سہ ساروی کھت بد صورت رسول صلی اللہ علیہ وسلم فرمو تمس کر دینس واپس یہ کیا تھا روڈ مچ یعنی تہ کاری نکاح فاس کل آدم اس لیے دشویو طرف وچھنو گاس حکم
اتھ بارس مزا ون گو اخ چیز پہ اعتدال کار تھا تکس کات کران لیٹ میرج تر مجھ بدل یہ کھانا انسان تھائے حسن و جمال سہ مطلب اخ سٹینڈاڈ یو زن تمہیں شاید دنیا مجھے پور گھم چیز یا کم صفات تھائے سم زن پور گھن ات مجھ گسان گڈن پانس کن سوچن وچن تو بیس سوچن کہ من دل ما فا اخت ومن لف الحسن فقط عربیس من کس مطلب قبول کس صرف خوبی خوبی آس اس لیے چیز پہ زیر نظر تھا یہ نسن اہس بیا مسئلہ سہ گو شیل رد نکاح الواحیہ یہ سنس معاشرس من نکاح رد کرنک واحی ہیل یعنی انویلڈ بیکار مردود بہان ونان مگر اسلام بہان اس مانا کی گڈنک ات بارس اندر اس نسل جو تھی ساری زانا اخ انسان دپان ٹھیک گیو چلے ہا مگر دعوا چھن یہ ہوتی یہ اسلام مانا یہ چیز بیاکھ زن ات بارس اندر واحی سہ گو المحن یعنی پیش یہ سن مثال طور پر کان ٹیچر گھوس آ پٹو اس لیے یہ پیشن ہند ڈفرنس ونان یہ مطلب رد کر صحیح اسلامی مطلب اہس جبازیت پہ گو منصب تو انسان ون مطلب یہ منصبس پہ نہ یہ گھوس یت پوسٹس پہ آس اس لیے دپہ سہ اس پوسٹ یوتھان یہ میل توتام یہ مان اسلام صحیح ام پہ ات اندر مال مال کس بارس من آئی بی دوبارہ کت مراد امس نش کوتا مال گھن یہ دولت جمع آمس گیت آمدنی آروریات زندگی کت سہ اسلام مقبول مان مگر اس دپ یہ دولت گھن ام پہ بنو تک پن معیار سہ اسلام قبول کران پنچم ات اندر رنگ رنگس من کا انسان آ گو قابل قبول اس زن شکلس من آ بیاکھ پتہ کر اخ انسان یو ہی یعنی مثلا اشی اندر روزان یہ اخ معروف رنگ اخ وزن دب اخ انسان نہ مے گھس یہ امریکہ رنگ یا افریقہ مز اس کا انسان سہ دبی مے گھس مثلا مصرک رنگ یہ چیز یہ اکس انسانس شوبان پنس ات عرفس اتھے پہ اس بیاکھ ات اندر وچھو سہ گو خطا یعنی کان انسان دبی امس انسان سہ مے شکایت آمس اس یہ شکایت مس یہ بڑا حساس بنو سنس معاشرس من یہ صحیح کت یہ معلوم کر زن معلوم اس کران ام پہ مگر ون غلطی آسان دہی طریقہ آ گو کہ اکس انسانس آز کردارس مز کا خامی اس نی نہ سمجھن خطر نہ ترا خطر تیار یا تم برو گڑ دینس مز یہ سمجھا ہن اگر یہ ترایا یہ اس قابل قبول بیا گو تم انسان پہ زمانس مز کم غلطی امس گم مثلا ام مجھ تم تک توبہ تہ کورمت کیا پتہ ربن آہ تک کورمت مغفرت وہ کوتا اخ انسان یہ تنگ نظر اس زن تمس انسانس رٹ تر گنہس پہ اس تمس ربن معاف آ کورمت مگر اس غلط کہ دپان نسا بہ مانے نی اس لیے گو خطاس پہ اخ انسان مطلب آ گو لفظ تہو یہ دون قسم مے کور عرض آ گو یہ کہ اس میول کس کردار کس بارس مزا بی میول کی لگاتار یہ عب بی میول کی سمجھو تہ ترا خطر یہ تیار یہ ایک انسان رات مگر بیاکھ انسانس ماضیس مز کا سہو کھانا غلطی گم یت نی نکھاس پہ براہ راست کا اثرا ام پہ سوئی بہان بن ونان ہے نہ امس مبلک سے یت پہ اچھا ون چھ یتھ یوت یہ مطلب ام سندس گرس سری نگر مجھ زیادہ تشدد چلان مہربانی کر سن تو یہ نکھا جن وزن کن جائیں کال چلان ام پہ بس کا مسئلہ یا ہمشیرس کا مسئلہ اس تلان بہ لگاؤں یمس بتس امس یت روپ بدل تھی روا ضرور تمہیں ترا پھر اخ یہ بیس بور کھال مگر یہ گھان کن یوت یوت نیچ گھان یہ مے بوز کتام بہ بوزا اکس شخص سن یہ تم سندس پترس بس فرینڈ یہ کیا یہ کس ریلیشن تمس پہ کیا مگر غلطی اچھا ونان یہ فرینڈ سندس فرینڈ سند فرینڈ تمس کھان یہ سن نکھ یہ چیزن نس بارس مجھ سے سوچ کہ امس انسانس باسے غلط چیز گمت امس آس ربن معاف کورمت مگر اس کوتا چیزن تنگ نظر تو کوتا کہ اس رٹان باسے دور لوکن ہند غلط
اَمہِ پَتہٕ یُس زَن بیٛاکھ مَسلہٕ لیکھِ سُہ گوٚو جایہِ ہُنٛد مطلب کانٛہہ اِنسان کَرِ مخصوٗص علاق أمۍ ہَسا چھُ یَتھ علاقَس منٛز نِکاح یہِ اَگر اَمہِ نٮ۪بَر اوس سُہ کَرے کینٛژھو ڈِسٹِرٛک وایِز اِسلیے یہِ چھُ بیٛاکھ اَکھ تکلیٖف یُس زَن تِکیٛازِ اِسلام کیٛاہ اِسلامَن چھا یہِ معیار مونُم ہُپٲرۍ چھِ أسۍ وَنان لا شرقیہ ولا غربیہ اِسلامیہ اِسلام تہِ کیٛاہ مطلب یعنی أسۍ چھِنہٕ ییٚتہِ مشرقی تہٕ مغربی مانان اور نِکاح بیٚیہِ چھِ أسۍ مانان یِتھَے پٲٹھۍ شہادت سُہ گوٚو یُس یَتھ دورَس منٛز أسۍ وٕچھان چھِ سُہ گوٚو سرٹِفِکیٹ تُہۍ چھِ تَتھ تعلیٖم ہِنٛدِس بارَس منٛز تہِ اَسہِ سونٛچُن واریاہ کینٛہہ یہِ چھُ ماہریٖنہِ تعلیٖم تہِ وٕنکیٚنَس پریشان ہے مےٚ دِژ برونٛٹھ أکِس جایہِ یہِ مِثال مےٚ کوٚر أکِس اَکھ بٔچی ٲس پِرٛژھان کینٛہہ مَشوَر تعلیٖم مُتعلِق مےٚ دوٚپ کیٛاہ کوٚروٕ دوٚپُن پی جی حظ کوٚر کَمپٕلیٖٹ مےٚ دوٚپ وۄنۍ کیٛاہ چھُو کَران دوٚپُن آز چھُس بہٕ وۄنۍ پَشتاوان مےٚ کیٛازِ پَرے یُس یہِ تعلیٖم یہِ بَنو اَسہِ عجوٗب آو مطلب بہٕ چھُس بوزان وللہ بازی جِگری چھِ کَران بہٕ اوسُس راتھٕے بوزان أکِس بٔچی ہُنٛد بَیو کیمِسٹرٛی منٛز چھِ پی ایچ ڈی کٔرِتھ مےٚ دوٚپ وۄنۍ کیٛاہ چھِ تِمَن اِرادٕ کَرُن دَپان کِہیٖنۍ تُہۍ چھِو زانان اَتھ تعلیٖم پٮ۪ٹھ کوٗتاہ چھِ أکِس اِنسانَس یَتھ أسۍ وَنان خاب گژھان اَمہِ پَتہٕ چھُنہٕ پَتہٕ اَتھ بٕتھِ کانٛہہ یہِ مطلب آوُٹ پُٹٕے آسہِ یُتھُے اَتھ بارَس منٛز چھِ اَسہِ سونٛچُن پٔزۍ پٲٹھۍ چھا یِم سرٹِفِکیٹ اَچھا وۄنۍ چھُ بازے آسان یہِ یُس زَن کورِ مول یہِ چھِ أسۍ وٕچھان پَنٕنِس ماجہِ منٛز سُہ چھُ سَمجان بازے یُس زَن أمِس أچھ واش چھُ تٔمِس ضروٗرت چھُ تیٖژھن چھُ أمِس اَسہِ چھُنہٕ اَمہِ علاوٕ أمِس اَچھا اَمہِ پَتہٕ چھُ بازے سُہ تٔمِس مطلب مُختلِف شوبَن ہٕنٛز ڈِگری کَرناوان یہِ خیال تھٲوِتھ گۄڈَے کہِ أمِس چھَنہٕ تَتھ منٛز کٲمٕے کَرٕنۍ یہِ کۭژاہ محنت یہِ کوٗتاہ وقت چھُ ضایہِ گژھان یہِ کۭژاہ صلٲحیت چھِ ضایہِ گژھان یہِ کوٗتاہ پونٛسہٕ چھُ ضایہِ گژھان وجہ کیٛاہ چھُ یہِ وجہ کیٛاہ چھُ اَتھ وجہ چھُ یہِ أمِس نِکاح چھُ گژھان اَکھ مُطالبہٕ چھُ سون آسان وَن سا أمۍ کیٛاہ چھُ کوٚرمُت وۄنۍ اگر وۄنۍ چھِ آز یَتھ زَمانَس منٛز وَنان وۄنۍ اگر اوٚتامَتھ ٲسۍ وَنان گۄڈٕ میٹرِک پاس پرٛانہِ زَمانہٕ وۄنۍ وٲتۍ پیٖچ بَچہٕ آز وَنان سِمپٕل اِن کَمپٕلیکٕس یہِ وۄنۍ پَکان پَکان أسۍ کیٛاہ چھِ پَنٕنٮ۪ن بٔچِیَن ہُنٛد حال ییٚمہِ ساتہٕ أسۍ بیٚیَن بٔچِیَن وَللہ مےٚ چھُ معلوٗم أکِس بٔچی ہُنٛد آز پانٛژھ پٮ۪ٹھ گٔے آز کَہہ ؤری گٔے تَتھ خٲطرٕ نِکاح خان وجہ چھُ یُتُے یوت سورُے یُتُے مَسلہٕ چھِ سٲری حل گژھان لاسٹَس پٮ۪ٹھ مَسلہٕ وَنان تَتہِ یہِ حظ چھِ اَنڈَر میٹرِک سرینَگرَس منٛز سُہ بٔچی یہِ حظ چھِ اَنڈَر میٹرِک تٔمۍ سُنٛد چھُ پرٛٮ۪تھ جایہِ یی بوزان یُتھُے تٔمۍ سٕنٛز کالِفِکیشَن چھِ بوزنہٕ یِوان دَپان نہ حظ مےٚ حظ کَرو أسۍ یہِ چھا واقعی پٔزۍ پٲٹھۍ یِم زَن سرٹِفِکیٹ یِم ڈِگری چھا واقعی مطلب یہِ أتھۍ پٮ۪ٹھ چھا واقعی اِنسٲنیت دٔرِتھ أسۍ کوٗتاہ چھِ تیٚلہِ جہالت کِس عالمَس منٛز روزان بازے بہٕ کَرٕ نہٕ ضروٗری بہٕ کَرٕ نہٕ جَنرلایز مگر بازے چھِ أسۍ وٕچھان ڈِگری وٲلِس تہِ چھَنہٕ مُشکِل آو بازے جَنرلایز چھُس نہٕ بہٕ کَرُن تَتھ مُقابل چھِنہٕ تیٖتۍ مُشکِلات وٕچھان یِم کَم ڈِگری وول آسہِ اِنسان اِسلیے یہِ چیٖز تہِ گوٚژھ اَسہِ نظرِ تَل تھاوُن اِنسٲنیت چھِ اَکھ نعمت یُس رۄب یَتھ یَژھان چھِ تَتھ چھِ دِوان تُہۍ چھِو وٕچھان بازے تَتھ چھُنہٕ ألِف تہِ پَتہ آسان مگر تَتھ بَجایہِ چھُ بیٛاکھ آسان یُس زَن ڈِگری کٔرِتھ مےٚ چھُ یہِ مِثال ییٚمِس یاد پٮ۪وان مےٚ حظ آو اَکھ شخص اَکھ دوٚپ بہٕ یِتھ پٲٹھۍ طلاقُک مَسلہٕ تُہۍ ؤنِو یَتھ منٛز مےٚ ووٚن یِمَن تھوڑا مےٚ دوٚپ یِمَن گژھِ نصیٖحت کَرٕنۍ یہِ چھُ ترٛیٚیِم چٲرُن مۄکلیو یِہُنٛد یہِ چھُ دوٚیِم چٲرُن اگر ترٛیٚیِمہِ لَٹہِ گوٚو طلاقُک قٕصہٕ مۄکلیو پَتہٕ ہٮ۪کَن نہٕ دُبارٕ رُجوٗع چھَنہٕ کانٛہہ صوٗرَتھٕے پَتہٕ وَنان دوٚپ تِمَن کیٛاہ حظ کَرو نصیٖحت تِم چھِ دُشوَے پوسٹ ڈاکٹریٹ وۄنۍ کیٛاہ کَرو أسۍ اَمہِ دھوکہٕ منٛز نیرہاو بیٚیہِ وٕچھاو أسۍ بَناوو یہِ تعلیٖم یۄس زَن یہِ بَناوو أسۍ مانا خیز پَہَن حالانٛکہِ سُہ چھُ اَکھ الگ شوبا مگر تَتھ پٮ۪ٹھ تہِ چھِ اَسہِ سونٛچنٕچ ضروٗرت کُنہِ وِزِ اگر کانٛہہ پرٛوگرام آسہِ تَتھ پٮ۪ٹھ کَرُن اِنشاء اللہ تَتھ پٮ۪ٹھ تہِ سونٛچو رۄب کٔرِنۍ اَسہِ سارنٕے رحم اَپَتھ زَن ژوٗرِم کَتھ ییٚتہِ آسان اَسہِ برونٛٹھ کَنہِ سُہ گوٚو تحسیٖس نِکُک بُنیاد یُس اَسہِ أسۍ وَنان ٲسۍ اوٚتامٕے بہٕ صداق یعنی مہر مہر کِس بارَس منٛز چھِ گۄڈنِچ کَتھ اَسہِ یاد تھاوٕنۍ یہِ گوٚژھ آسُن معتدِل معتدِل گوٚو یہِ گوٚژھ نہٕ آسُن تفریٖق یعنی کھۄٹٮ۪ن پونٛسَن پٮ۪ٹھ نِباوُن نہ گوٚژھ آسُن یہِ اِفراط مُبالغہ آمیزی کہِ لوٗکَن پٮ۪ٹھ آسَن مُشکِلات پنٛداہ لَچھ تہِ آیہِ سرینَگرَس منٛز محل بہٕ کَرٕ ہٮ۪کہٕ نہٕ تَتھ شرعی طور یہِ قتل لَگٲوِتھ ہے یہِ چھُ حرام مےٚ کیٚنٛہہ مگر بہٕ کَرٕ عرض عقل مٔندی موافِق چھِنہٕ شاید اَمہِ سۭتۍ اَکھ مُبالغہ اَنی یہِ سۭتۍ چھِ سماجَس پٮ۪ٹھ بُرٕ اثر دوٚیِم یُس زَن اَتھ اَندَر سُہ گوٚژھ آسُن حسب المعتاد گۄڈنٮ۪تھ گوٚژھ افراط و تفریٖق نِش بٔچِتھ آسُن بیٚیہِ گوٚژھ آسُن یَتھ أسۍ وَنان چھِ مہرِ مُروج راے یا طلاقَس اَندَر کیٛاہ چھُ تَمہِ مُطابِق گوٚژھ یہِ آسُن وۄنۍ چھُنہٕ ضروٗری کانٛہہ نمبر چھُ اَسہِ فِکٕس آسان ییٚتہِ کُنہِ شہرَس منٛز مگر اَکھ اَمِچ گٔژھ آسٕنۍ رِعایت ترٛیٚیِم گوٚژھ آسُن یہِ أمِس لٔڑکہٕ سٕنٛدِ طاقتہٕ مُطابِق یِم زَن تٔمۍ سٕنٛدۍ ذرایہِ آمدَن آسُن ژوٗرِم گوٚژھ أمِس بٔچی ہِنٛدِ رضامٔندی مُطابِق یہِ آسُن یِم چھِ ژور چیٖز یِم زَن اَسہِ مہر کِس بارَس منٛز پَزَن ذہن نِشیٖن تھاوٕنۍ اَمہِ پَتہٕ پَزِ اَسہِ اَتھ صحیح مقام دِنٕچ کوٗشِش کَرٕنۍ
پونٛژِم کَتھ یۄس اَسہِ تۄہہِ برونٛٹھ کَنۍ تھاوٕنۍ چھِ سۄ گوٚو ولیٖما کِس بارَس منٛز. ولیٖما چھِ سۄ دعوت زَن لٔڑکہٕ چھِ دِوان ییٚلہِ سُہ پَنٕنۍ منقوٗہا چھُ گَران. تَمہِ بعد ییٚلہِ خلوت چھِ سَپدان, خلوت بعد چھِ شُکرانٕچہِ دعوت, أسۍ چھِ وَنان ولیٖما. اَتھ خٲطرٕ چھِ کیٚنٛہہ چیٖز اَسہِ یاد تھاوٕنۍ, تِکیٛازِ یِم مَسایل یوٚتام نہٕ اَسہِ سَمٕجھ یِن أسۍ چھِ گژھان تیٚلی چھُ اَسہِ سون یہِ نِکاح خراب گژھان. گۄڈنیُک چھُ تھاوُن یہِ چیٖز یاد, سُہ نِیتُہُ لا فرضِیا یا سُہ نِیتُ آ ولیٖماہَس کُن اِنسانَس اِشارٕ, یعنی ولیٖما چھِ سُنت فرض نہٕ کیٚنٛہہ. تَمیُک مطلبٕے گوٚو اَکھ اِنسان گوٚژھ نہٕ ولیٖما موٗجوٗب یہِ حظ نِکاح کَرُن پَنُن زایہِ پَنُن وقت اَتھ بارَس منٛز یا ڈِلے کَرُن یِتھ پٲٹھۍ أسۍ وٕچھان چھِ واریاہ لوٗکھ بَچَس حظ چھِ نِکاح کٔرِتھ, 4 ؤری گٔے مگر وٕنہِ چھِنہٕ بَتہٕ کھیٚونَس سُمب مطلب طاقتٕے لوٗکھ, اَتھ پٮ۪ٹھ چھِ سُنان ؤری واد زایہِ. یِم کِتھ یہِ سُنت چھُ نہ کہِ فرض. دوٚیِم چھُ اَلن نا کیٚنٛہہ لا اَلل منقوٗہا, یہِ دعوت چھِ لٔڑکَس منٛز نہ کہِ لٔڑکہٕ. یِتھ پٲٹھۍ تُہۍ زانان چھِ ییٚتہِ چھِ عجوٗبا, ییٚتہِ چھُ گژھان اُلٹہٕ زیادٕ پیٚوان ہُمنٕے خرٕچ کَرُن. ترٛیٚیِم گوٚژھ آسُن یہِ معتدِل. معتدِل چھُ اکھ اَہم لفظ یُس اَسہِ سَمجھُن چھُ. معتدِلُک مطلب چھُ یہِ گوٚژھ بُخلَس تہٕ فضوٗل خرچی درمیان آسُن. مےٚ چھُنہٕ یہِ سَمجھ یِوان یُس لوٗکھ وَنان چھِ کہِ اکھ اِنسان ہیٚکہِ دعوت ولیٖمٕچ کٔرِتھ پَتہٕ دی سُہ خٔزٕر لوٗکَن تہٕ دَپہِ مےٚ کوٚر سُنت مُطابِق لیکھُن. تِکیٛازِ اَولِم وَلو بہٕ شاہ یُس فرمو رسول صلی اللہ علیہ وسلمو, تِمو فرمو تھاوو بہٕ ذبح کَرُن. اَکھ ولیٖما چھُ رسول اکرم صلی اللہ علیہ وسلم یَتھ منٛز تِمو 300 نَفر بُلٲے انس بن مالک رضی اللہ تعالیٰ, یہِ چھُ صحیح بُخاریَس منٛز روایت. زِ یہِ دعوت کَرِ لٔڑکہٕ, بیٚیہِ کَرِ اعتدال سان. یِتھ پٲٹھۍ أمِس اِسراف کَرُن چھُ غلط, یِتھَے پٲٹھۍ چھُ أمِس بخل کَرُن تہِ غلط. کہِ یہِ بُلایہِ کٲنٛسہِ اِنسانَس یَتھ 200 رۄپیہِ لَگَن کِراے, پَتہٕ دِیَس مَثلاً خٔزٕر زٕ ہَتَس پیٚوان. اِسلیے اَتھ بارَس وۄنۍ چھُ یہِ ایٚکشَن تہٕ رِیَکشَنُک مَسلہٕ. یِمو لوٗکو دوٚپ نہ حظ اَسہِ چھُ قہوَس پٮ۪ٹھ کَرُن, یِم چھِ ہُتھ شیٖتَن سِنٮ۪ن مُقابلہٕ کَرُن. تۄہہِ چھِ حظ یہِ واریاہ گژھان زَبان چھُ قہوٕ کَرُن بَس, سُہ چھُ ہُتھ شیٖتَن سِنٮ۪ن مُقابلہٕ کَرُن. مَگر شَرح چھِنہٕ اَسہِ تِم وَنان, شَرح چھِ وَنان کہِ اعتدالٕچ دعوت. کُلوٗ وَشرَبوٗ وَلا تُصرِفوٗ. اَمہِ پَتہٕ یُس زَن ژوٗرِم کَتھ آسان المحفوٗظ مِن المُنکَرات, یُس یہِ دعوت آسہِ یہِ گژھِ مُنکَراتو نِش محفوٗظ. اَتہِ گژھِ نہٕ آسُن سُہ وَتی بَنہِ نہٕ پَکُن, مجلِس منٛز بَنہِ نہٕ بِہُنٕے, اور بَنہِ نہٕ اَژنُے, یہِ حالات گژھن نہٕ اَتہِ آسٕنۍ کیٚنٛہہ. اَمہِ پَتہٕ کیٛاہ حَدُ الفُقَرا, یہِ چھُ اَسہِ اَکھ اَہم چیٖز زَن روومُت. تُہۍ وٕچھِو قۄربانَس مُتعلِق چھِو تُہۍ سٲری بوزان کہِ اَتھ چھِ 3 حِصہٕ کَرٕنۍ, حالانکہِ تِم چھِ برابر ہٮ۪تھ, تِم چھِ اَصلی مَد 3. اَکھ گوٚو پَنُن پَنٕنہِ اہل و عیالُک, بیٚیہِ گوٚو ہمسایَن رِشتہٕ دارَن وغیرہ, بیٚیہِ گوٚو أسۍ تہِ غریٖبَن ہُنٛد اَکھ حِصہٕ. تہٕ مگر یُس زَن یہِ ولیٖمٕچ دعوت چھِ اَتھ اَندَر تہِ چھُ غریٖبَن ہُنٛد اَکھ حِساب. مگر سون طٔریٖقہٕ کیٛاہ چھُ, کھیٚوُ زیچو نَو یا بیٛاکھ گوٚو یِمنٕے دارَن تِمنٕے ہورَن. یہِ گوٚژھ نہٕ آسُن, اَتھ منٛز گوٚژھ یہِ حَفظ الفُقَرا آسُن. بہتریٖن ولیٖما گوٚو سُہ یَتھ اَندَر غریٖب تہِ آسہِ شامِل کَرُن. گٔیو تی بہتر اَکھ اِنسان اگر ییٖتٮ۪ن دۄہَن پٮ۪ٹھ واتہِ تِمَن جایَن, بَجہِ چھِ یتیٖم خانہٕ آسان یا بَجہِ چھِ کیٚنٛہہ مطلب اگر کانٛہہ مٔزیٖد یِم زَن یہِ مُفلِسَن ہُنٛد چھِ آسان تِمَن نِش اِنٛدراج, تِم بیت المالَن اَندَر وغیرہ تِمَن نِش واتہِ ہا, یہِ گٔیو واریاہ. اَمہِ پَتہٕ گوٚژھ آسُن شیٚیِم کَتھ, سُہ گوٚو المَوعِد, سُہ گوٚو یہِ گوٚژھ آسُن ٹایمَس پٮ۪ٹھ یُس دعوت چھِ. مےٚ اوس آز تھوٚو مےٚ 12:30 دُپہرَس بَتہٕ, یۄس مےٚ دعوت چھِ تَتہِ چھُ وٕنکٮ۪ن بَتہٕ چَلان. وۄنۍ سوٗنٛچِو تُہۍ پانَے بہٕ کیٛاہ کَرٕ ہا وٕنِس منٛز. مےٚ چھِ پَتہ اَتھ منٛز چھِ دُشوَے طرف, مگر مےٚ چھِ الحمدُاللہ یَتھ سرینگرَس منٛز بوٗز عملی قدم تُلَن وٲلۍ چھِ آسان بَدل. تِم مےٚ چھِ بوٗزمٕتۍ سرینگرَس منٛز کٲنٛسہِ 2 بَجے تامَتھ, 2 بَجے حظ یی لَنٛچ ضروٗرت, 2:05 کوٚرُکھ گیٹ بنٛد. دِتھ نَفر چھِ ضروٗرت, یُس 2 بَجے تام ژاو سُہ کھیٚیہِ بَتہٕ, یُس نہٕ سُہ کَٹہِ گَرٕ. یِم نَفر چھِ ضروٗرت. اِسراف کِس بارَس منٛز چھِ مےٚ یَپٲری معلوٗم, شاید چھانہٕ پوٗر سایڈَس اَکھ أکِس گَرَس مُتعلِق بوٗز مےٚ, یِمو کوٚر اعتدال سان کَمٕے 2-3 سِنۍ کٔرِتھ. اَمہِ پَتہٕ اوس سُہ شخص واریاہ مالدار, تٔمۍ کوٚر اعلان, دوٚپ بہٕ ہٮ۪کا ییٚمِس سرینگرٕچ ساروی کھۄتہٕ نامدار دعوت دِتھ یَتھ أسۍ وَنان نامدار. مگر مےٚ کوٚر ییٚمی غرضہٕ خٲطرٕ کہِ سُنتَس موافق چھُ زیادٕ یِہوٚے کہِ تہٕ بیٚیہِ چھُ باقٕیَن سماجَس خٲطرٕ تہِ چھُ رُت یہِ. اِسلیے مےٚ حظ چھِ 3 سِنۍ ییٚتہِ تھٲومٕتۍ, یَتھ کھیوٚن آسہِ میون یہِ حقیٖر دعوت قبوٗل کَرٕنۍ سُہ تھایہِ تشریٖف, اگر مےٚ کٲنٛسہِ حقارت باسہِ سُہ حظ نی تشریٖف گَرٕ. ییٖتۍ نَفر چھِ ضروٗرت عملی طور, أسۍ پَرو سورُے واز, مگر عملی طور چھِ ییٖتۍ نَفر ضروٗرت. اَمہِ پَتہٕ یُس زَن بیٛاکھ اَتھ منٛز چھُ
صبح بعد الزفات استحبابا یعنی اگر یہ اللہ دگی یعنی خلوت بعد یہ دعوت کرنا یہ ہا یہ پر بعد سے کرنا صبح سوچ مستحب سوچ زیادہ بہتر وہ کو اگر کام کن بعدی پاک یا برون کران جتا سے فوکا اجازت دیوا وہ بہتر گئو ہم بعد تاس مجھے بہت سن تشدد کرن انسان دب نہیں دل چھنی دعوت وغیرہ تیل گس بھی نب بچو سو صرف یہ ہم بعد کو جس سلی کچھ نہ کرن ہم بعد یہ بزن ایسی وان چھو سو خرافات حول نکاح نکاح اندی پہ کم زن خرافات نظری گسان تیمن من سکیا نن نی ابو الزیارات و بدایان یعنی نکاح یا مزن کرنے یوان چھو چاہے ون یت کوشر اس بنان چھو کار بند کرن یا انگیجمنٹ کرن تے طریق ام پچھ لگا ہی ٹریک کا تو چھو پتہ یور گسن فلین دوہس پہ چھو گس فلین دوہس پہ چھو اور یون اشو اخ مطلب یتی چھو سر آواز وامن کن چھ زیادہ پہن تو کو بور دو یوز تیم بو آج چھو کان دوہ تم دو چھو پہن اور یور گس یہ چھو منا تا بور دو نیون تائی نیو وہ بور دو تائی انو وہ بور دو آخ پیٹھن چھ لچ واد روپی خرچ پاندر سا گیا روپی لچ یا پاندر ساس یا بایدی سماج اس میں کام تھی مگر آخ پیٹھن چھ یہ من دو ہن یہ چھا دیت سنس گفان گیا اب بعد یم ساتھ اس وچان چھ پہ آگو تواصل افراد سو گو افراد آدھی نئی من یہ تیان نفر پاتی انی پتا یہ دیو سے اور یہ تیان یہ بیا آسن لسو میچ آسن اب بعد چھو آسن سیدن بیا آسن مسئل آسن سو گو تبادل الحدایا گفت یور وادی اور وادن ہم چیز یم وی خرابا ہو چھ نکاح خسو تو ہے دیکھو بات ہے یم چیزوں سے کیا ہے یم وی خرابا ہو چھ نکاح خسو یور اس وجہ دما ہے پھسے نکھو گنا آگوز اس بات ہے پہا یور یہ نم نم چیز اور یہ ہم ہم چیز اب بعد چھو یہ بیا آخر سکو صرف و ضیافہ ونیز دل توی آج چھو سان در بودا شیطن نفرن سا پاکا یہ مغز ہے سنو نمت نفر اخ پہ گسن یہ تھا ضیافت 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 وی اگر گئے اور یور بے تکل پوشن اگر کھیو چھو گرس مزی کیا تھا آیا پرابلم اس میں اب بات اگر خوشی شیئر کرنے خاطر گئے اس میں اس میں مگر کوئی اتنا کر نہیں کوئی چلا کے دس اب بات کیا کھینے دس کیا ہے دس یہ وہی چیزوں سے جن چھتا بھی ہو بچے آخ بڑھ بار فائد سمجھانے سے رشتہ سمجھ لوگ رشتے چھو تس مجھ یہ کم کھت کم آس تک تس مجھ اگر مسان بھائی بار پان وی پن بچن ہند نکاح کر پہ بوئے گھر بوئے سن ات مس مس دلیل یور تمس تھر یہ آو وی گوس ٹھیک ویمس تم آس وی گوس مت بہن تبن الحمد للہ مے وچ تک یہ بوڑھ بار فائد اس رشتس مجھ رشتہ اچھا یہ خوفی ڈر یار ات پہ یہاں بازی بیا کم پرواہ نہیں کت پہ کیا کھو کیا ہو یہ بڑھ تک اندر اخ فائد اخ بیے یہ چیزن ہند تلا کام کرنے کا اے مسئلہ ہم پتہ مو سیکنس نقطہ پر سو بارات الجماعۃ مع العریس بارات فنان ورن کو یہ مسئلہ چا سوچنا بارات واس المشروع و البعث مع العریس رسول اکرم صلی اللہ علیہ وسلم زمان ایک نکاح اگر اس بچو تم اس بچین سوزان مہرنی سوجت اس تم سوجن تیرے سے فکرے کہ تم تا زمانہ سو کا سوجت گسا مہرنہ سی بچی سر گھنٹہ نکاح ہوتا اس ویس وغیرہ یا رشتہ دار کی تم سر گھان دل بہلائی کران سہ گو تمیک ان شاء اللہ برون کن مقصد سوس تہد آ بچی سی وی سہ گوت رواج تقریباً تقریباً ختم تو وی اگر گھن تھی تم تک بہان بدلی بدلی کیسن سیکنڈن کی چوک چوک تو آیو واپس باقی اس تمیک اصل مقصد اس گوت سو تب الٹی کور اس کم ٹیم کم سے سوچے سونا ام پتہ یہ سن دویم نقطہ اربارا سندر سکو تکلیف و مالا مالم یک اللہ ام سیدن کیا چھو نقصان کیا چھو لڑکا سونا اس کار ولیمہ امیز دیدی حکم محمد الرسول اللہ کوری مولیس بنو اس زہت نفر شی پاکا امیز سیم دیدی وہ اچھا زیدن باجان دوزی امیز کمیز دیدی حکم حکم دن وہ جن اتھارٹی چھ اللہ تعالی بے محمد الرسول اللہ صلی اللہ علیہ وسلم اس لیے اتنی طرح سے فکر اچھ بنا تکلیف ما لم یکلف یا تکلیف ما لم یکلف تکلیف دن تمس یسن تکلیف دنے ہو سام سو چھ اس پانے شرع کھڑا گا اب گو اطرف الاسرافات چھ اتھ مزن بیاقت نوتے سیوان سو گو
اتھ اندر یس اسراف سہ ساروی کھت ٹاپس پہ اسراف یہ کیا مطلب ہو اگر بعض لوگ وچو تھی تم اگر مثلا ہاتھ ترامہ تم دعوت دن وی اگر تم امس آن دن اگر تمہن امس آن دن تھی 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 وقت زر منٹس بہ ومس وان ہاتھ ترامہ اگر تم دن مطلب عام لوکن دعوت وہی ترامہ آن دن امس مہراج سندس ٹیمس تم ہاتھ ترامہ کھت زیادہ امہ پہ ویت سری نگرس مجھے تھوڑا امچ گیپ کم مگر اگر سری نگر نبر تھی نیرو تب گیپ اتھ درمیان یہ عام لوکن ہند کھین چین کم آسان تو اتھ پہ یوتھ خرچاؤ سہ زیادہ تمہیں پہ بوزو تھی تر مزہ یہ پاؤنڈ تام آئی سالر دن پہ عجائب و غرائب اندر وہ اسراف ساروی کھت بوڑھ بار نمون اس خاندرس اندر سی آئی بارات ون مہاراج صاحب اب پہ زن بیاکھ نقطہ اتھ بارس اندر سہ زب الحایا بہت ات خطر لفظ ژھانڈان مے آو اس حیا گھان زبا یور جماعت اتھ پکان وپر ہور سانہ کور آسان ماجہ آسان بینہ آسان امہ پہ وچو تھی مے بوز ایک شخص دو فرمائش کور والا دنوک یم سات اس تور یمو تم سات گھے آسن خصوصی گون واجن ہند انتظام تاز مے کی خاص صدر ول سب معذرت خا مے پی لفظ استعمال کیا تلز اتھ سنو تھی کیا مطلب تیچھا تماشہ گھان وچن پن کور تھی تو ام پہ یم سات اچان پہ تھی وچان یور تھا بچی تیار کھڑا سہ سارے وچ زانا ام پہ گفٹس آسان اتس ام پہ وپ جمع کور اب پہ دن بچی آسان کھڑا مطلب انسان شرما کیا پز پہ اہل دس اتھ مز پہ خرافات اہل دس لفظ کیا پہ عرض کر نتہ ارادی طور یہ کران بہت یم غرض خطر کہ دعوا کران زیادہ سارے ہند مقابل اس لیے ذبح یہ حیا کرنا امہ ذریعہ اب پہ تمہ سات وچان بیچ یاد تھا اس تجربس مز سارے رب سند فضل و کرم سر سہ گو ات دعوت پتہ کن حسد کھانا کور مول سن مے وچمت شاید یس زن یہ آسا پز پہ پور دل کہ رغبت سی پز پہ زن آسان پھسومت زن ظالم آسان کم یت ونان بیٹھ پیومت امہ انداز ام پہ آسان یہ کران پہ اگر وکس آس تھوڑا دپ ہے ون کور پن ام سز خوشی مز کیا دمو نا مگر بیس بادے پریشانی یا یس بجے گرس مجھے زینن وول تمس سہان بجے سوچان تک تمہیں پتہ یس لگن مے ساروی کھت زیادہ اخراجات اس لیے ات پتہ کن کینہ آسان سہ کینہ تو عداوت ان کتن تم بت پھلین مول اس لیے ہمو چیزوں امہ پہ تھی ساری زانا غیر مسلم نشن اس رٹنہ آمت یہ طریقہ اس پہ پن پان ہمو چیزوں نشن پتھ رٹ ادارو کر سدھار کرن ان چیزوں وہ مت تفریح تفریح گوت کی لوگ دپان اور گھن تم دپان لڑکس پن زوجہ گھر ان خطر یہ نسا گھن تم تک نوان تمہ زمان عرب رواج بنیاد بہ کر عرض یہ ہکہ گھت یہ سون رواج یہ رواج خلاف شرح دم چیز یم سات یہ گھان دپان گڈ وار نقطہ یہ کہ امس کمپنی ضرورت یہ نیا کم نفر زر ترے ٹور تریم نقطہ یم سات یہ اور زاؤ اس گھن گوس نا اختلاط گھن ضروری پن موج بین کڑو اتھ اسٹیٹ واپس ٹورم مسلس یم سات وہ اگر ون کیسن لہذات اتس چھرے یہ ہکن اتس کھیت چھت اخ افراد ہپر کن کہ پور دنہ ساروی کھت امبار کھالن اتھ میلس بیاکھ یہ چیز کی لوگ مے بوزم تم دپان اگر یہ اتنی کہو دام یا تریش دام ام چو یہ سراب بیاکھ تشد دمو چیزوں منس نیرو اگر یہ مطلب اکس جوان سن بوز مے بیان تمس دے کیا چیز بتہ کھن کن کہو کھن دون باقین کیا دن کر امہ آئے بات مے کیا دن باقین تم باقین مہمان بتہ دن مت مان تین اخ مہمان یہ واقعی باقی گو یہ یوت کہ بہ کر تمہ مطالبہ مے سی آسان یت نفر تو تیت نفر
تۄہہِ آسیو نہٕ یوٗتاہ تہِ تیوٗتاہ میانہِ خٲطرٕ کَرُن کینٛہہ. وۄنۍ گوٚو یُس یہِ وَنان چھُ اَتھ پٮ۪ٹھ، نَسا یہِ چھُ حرام اَتہِ یِمن یہِ چیٖز چھُنہٕ اَسہِ. ہاں، کورِ مٲلِس چھُنہٕ اِسلامن ذِمہٕ دٲری ترٲومٕژ کانٛہہ ژٕ کر سا ولیٖمہ، ہُہ چھُ سُنت کہِ اعتبار ولیٖمہ کَرُن. اگر أمِس چھُ کورِ مٲلِس، یہِ چھُ اکھ مسلہٕ اَسہِ بَنان کہِ کورِ مول کیاہ کَرِ، کورِ مٲلِس خٲطرٕ چھُ أمِس چھِ بٔچی سَکھراونہٕ خٲطرٕ. گۄڈٕنیٚتھٕے کیازِ چھُنہٕ أمِس تکلیٖف دِوان شہرات؟ أمۍ سُنٛد چھُ سٮ۪ٹھاہ یُتُے یوت کہِ أمۍ کٔر کوٗر تَیار أکِس گُلِستان کہِ بُنیادٕ خٲطرٕ. یہِ چھُ اکھ تحفہٕ اکھ دِوان یَتھ اُمتَس. اَوَے چھُنہٕ شرح یَژھان أمِس دُبارٕ بار ترٛاوُن. یۄس دعوت لٔڑکہٕ دِوان چھُ پَنٕنہِ گَرِ ولیٖمہ، سۄ چھِ اَصلی کورِ ہِنٛدِس اعزازَس منٛز. کانٛہہ اِنسان دَپان یہِ چھُ کورٮ۪ن سۭتۍ وَرماجون سلوٗک، نہ، سۄ دعوت چھِ کورِ ہِنٛدِسٕے اعزازَس منٛز یِوان. یُس لٔڑکہٕ کورِ وٲلۍ چھِ دِوان دعوت، سۄ چھِ لٔڑکہٕ سٕنٛدِس اعزازَس منٛز، سۄ دعوت چھَنہٕ صحیح. وۄنۍ اگر لٔڑکہٕ کَرِ ہا شِکایت ہے میٲنۍ دعوت کیٛازِ دِنہٕ، یہِ اوس پَنُن لایق، مگر ییٚتہِ چھُ عجوٗبا، ییٚتہِ چھِ کورِ وَنان سٲنِس پٮ۪ٹھ کیٛازِ چھُنہٕ کِہیٖنۍ. ییٚلہِ کہِ زَن تِہِنٛدِس نِکاحس پٮ۪ٹھ چھُ کَرُن، مگر کَرُن کٔمِس چھُ؟ لٔڑکَس پَننہِ گَرِ. سُہ چھِ اعزازٕچ دعوت أمِس بٔچی ہِنٛدِس کور گَرٕ واتنٕچ. اِسلیے وۄنۍ چھُ مَسلہٕ اَکھ بَنان، اگر أمِس وۄنۍ یُس یہِ کورِ مول چھُ، أمِس چھِ ہَمساے یِم أمِس اَتھ منٛز أمِس یِن مہمان، مطلب یہِ چھُ خوشی ہُنٛد موقعہٕ، أمِس یِن رِشتہٕ دار وغیرہ، تہٕ اَمہِ پَتہٕ اگر یہِ محدوٗد لیولہِ پٮ۪ٹھ چھُ کَران، یہِ گوٚژھ نہٕ یہِ تِتھ پٲٹھۍ سَمجھُن. مےٚ بوٗز راتھٕے أکۍ سُنٛد کہِ أمۍ کوٚر ترٛٮ۪ن نیچوٮ۪ن نِکاح، کٕہٕنۍ دعوت. بٔچی چھُ نِکاح، دوٚپُکھ 900,000 رۄپیہِ لٲگِن اَتھ حظ نِشانہِ. خاندرَس پٮ۪ٹھ تہِ چھُنہٕ تَمہِ دۄہ تٔمِس کانٛہہ تیوٗتاہ مَچہِ ترٛاونومُت. لٔڑکَن ہِنٛدِس نِکاحَس پٮ۪ٹھ ییٚمہِ ساتہٕ تِم نۄشہِ گَرٕ اَنے، تَمہِ وِزِ کیٛاہ اوس؟ تَمہِ وِزِ اوس ؤلی مہ کَرُن، تَتھ کوٚرُن نہٕ کِہیٖنۍ. بٔچی ییٚمہِ وِزِ نِشٲنی ٲس کَران، اَتھ لٲگِن 900,000. یِتھے یِم چھِ اَسہِ خلاف تہِ شَرح یِم چیٖز، یِمن چھِ اَسہِ سونٛچنٕچ ضروٗرت، مگر یہِ چھُ اَسہِ حِکمتہٕ سان سُدھارٕچ ضروٗرت. اَمہِ پَتہٕ یُس زَن أسۍ وٕچھو، اَمہِ پَتہٕ چھِ یِوان وۄنۍ جہیز. جہیز کِس بارَس منٛز تہِ چھُ اَسہِ عجوٗبا کہِ تَمام لوٗکھ چھِ اَتھ لعنت وَنان، مگر تَمام لوٗکھ چھِ پَکان مُختلِف طٔریٖقہٕ. اکھ جہیز چھُ سُہ یُس زَن یہِ بٔچی چھِنہٕ أسۍ یا تہٕ کَلامو سۭتۍ یا تہٕ احوالو سۭتۍ مجبوٗر کَران، ییٚلہِ ژٕ یور یہِ ژٕ یی تہٕ کیٚنٛہہ ہٮ۪تھ، یعنی ژےٚ گژھی پانَسٕے کیٚنٛہہ آسُن. یہِ چھُس اکھ سٹیج آسان جہیز. بیٛاکھ سٹیج چھُ جہیزُک ییٚلہِ ژٕ یِتھ خانٛدارَس خٲطرٕ تہِ کیٚنٛہہ. بیٛاکھ سٹیج چھُ جہیزُک ییٚلہِ ژٕ یِتھ ییٚلہِ ژےٚ چھے ہَش ہیوٗر چھی ژےٚ باقٕے یِم چھی یِہنٛدِ خٲطرٕ تہِ کیٚنٛہہ. بیٛاکھ سٹیج چھُ اَتھ اَندَر گَرٕ چھُے چونٕے تہٕ پانَے گَرٕ. بیٛاکھ سٹیج چھُ اَتھ اَندَر کہِ یِم یور یِنَے ژےٚ وٕچھنہٕ خٲطرٕ، چھِنہ بَجے تِم یِوان بٔچی وغیرہ تِہِنٛدِ خٲطرٕ تہِ تھاوَکھ دادِ ہُنٛد اَپٲری. یِم سٲری چیٖز چھِ ہیٚرِ پٮ۪ٹھ بۄن تام. اگر أمِس یہِ اِشارَن کِنایَن وَننہٕ یی کہِ چلو وۄنۍ ژےٚ اَسہِ کیٛاہ چٲنِس سۭتۍ، پانَس گژھی ژےٚ آسُن اَسہِ کیٛاہ، یہِ چھِ جہیز. گوٚو أسۍ چھِنہٕ یہِ مجبوٗر کَران. ییٚمہِ دۄہ أمِس نِکاح گوٚو أمِس جوانَس سۭتۍ، اَمہِ دۄہ پٮ۪ٹھ تھٲو أمِس جوانَس أمۍ سٕنٛدۍ لِباسٕچ، أمۍ سٕنٛدۍ کھٮ۪ن چٮ۪نٕچ، بِلخصوٗص ییٚلہِ وۄنۍ رۄخصتی تہِ گٔے، ییٚلہِ کھٮ۪ن چٮ۪نٕچ، أمۍ سٕنٛدۍ پَناہٕچ، أمۍ سٕنٛدۍ تَمام ضٔروٗریات تہِ زِندگی ہٕنٛز ذِمہٕ دٲری. ییٚلہِ سۄ ذِمہٕ دٲری گٔے، تیٚلہِ کَتہِ گوٚو پَتہٕ أمِس یہِ وَنُن ہے وۄنۍ اگر پانسٕے واتَکھ، وۄنۍ اگر تِمو اِشارو کِنایو سۭتۍ. یہِ چیٖز چھُ، مگر اَتھ منٛز چھِ أسۍ واریاہ پَہ پَلان. اَتھ منٛز چھِ پٔزۍ پٲٹھۍ کیٚنٛہہ تِم ساس منٛز اَکھ چھُ تِم برونٛٹھ کُن یِوان، بٔلکہِ تَمہِ تہِ کَم. نَتہٕ چھِ باقٕے کیٚنٛہہ لوٗکھ تِم تہِ کَہوٕ چٮ۪نہٕ وٲلۍ، خٔزٕر کھٮ۪نہٕ وٲلۍ، یِم زَن پَتہٕ ہُپٲرۍ کِنٮ۪تھ یِم چیٖز رَٹٲنی یوت نہٕ کیٚنٛہہ، بٔلکہِ اِشارو کِنایو سۭتۍ یا باقٕے سَراہَتَن مُداوَت چھِ کَران. کیٚنٛہہ چھِ بیٚیَن ہیٚچھناوان، تُہۍ ؤنۍزیو سارے. کیٚنٛہہ چھِ وٕچھان کہِ سٲنِس گَرَس منٛز چھِ آسان لوٗکھ کَتھٕ کَران، مگر اَمہِ پَتہٕ چھِنہٕ تِم تِمَن تَرویت کَران. یُتُے یوت چھُنہٕ کہِ مےٚ سَمٕج جہیز چھُ غلط، بہٕ دَپہٕ ہے نہ جہیز چھُنہٕ ضروٗرت. مےٚ چھِ تی ضروٗرت یِم أمِس زوجہ چھےٚ، أمِس گوٚژھ نہٕ بیٚیہِ کانٛہہ سَتاوُنٕے، تِکیٛازِ تۄہہِ چھِ یہِ پَتہ أمِس چھِ پَتہٕ بٕتھِ آسان واریاہ مُشکِلات. زِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ گۄڈنیُکُے جہیزُک یُس فساد چھُ، یہِ چھُ احداث، یعنی یہِ چھُ ایجاد کَردٕ، یہِ چھُنہٕ اِسلامَن اَسہِ دیُتمُت حُکما. دوٚیِم زَن اَمیُک سُہ گوٚو یِہوٚے تکلیٖف و غیرَن مُقلق، یعنی یُس نہٕ ذِمہٕ دٲری شرعن أمِس نفرَس ترٲومٕژٕے ٲس، أمۍسٕے چھِ دَپان تیٖتیٛاہ لَچھ تہٕ تیٖتیٛاہ ساس گژھنَے آسٕنۍ. ترٛیٚیِم چھُ تشبُہ الحنوٗد بِمن المیٖراث، یہِ چھُ ہیٚنٛدٮ۪ن ہُنٛد اَصلی رٮ۪واج. تِم کیٛاہ ٲسۍ کَران، تۄہہِ آسیو یہِ بوٗزمُت جہیز اَمِچ تحسیٖس کِتھ پٲٹھۍ چھِ گٔمٕژ. تِم ٲسۍ نہٕ وَراثت دِوان کورٮ۪ن، اَمہِ پَتہٕ ٲسۍ تِم دَپان وۄنۍ آز ییٚمہِ دۄہ دِمو تھوڑا سۭتۍ تہٕ یہِ اَپٲری مۄکلیو. ییٚتہِ چھِ اَسہِ کٔشیٖرِ منٛز تہِ واریاہ تِم مُسلمان یِم دَپان چھِ کوٗر یی وَراثتَس، تِم دَپان ژٕ چھِ نہ اَسہِ نَفٲیِد، یا
یا وہ اگر دینس کے پتوال مصور آسانس اس پر ہم چیز بچان کہ اسی ہندن ہندن طریق اس پر ہم آس پر ہم پاتا یہ شاہ استمان ہوں نکالی کران ایسی چھنی ایسی وراس دی سو دین پور پور تخشی اس وطان مطلب ہے سوار ہوئے اپر جو سن جاپ نقص آس اندر سو گف الفخر و ریا یہ بنیو لوکن اندر مقابل آ رہی ہون مصور اے کیا جو تس کو رس جو دے نشی ہوتا یا پر بعد مصورہ پانمائی کرتا ہے کیا انہوں نشی ایسے ان میں شیئی ہوتا لوگ یہ کامپیٹیشن اس سے اسلامی معاشر کو ایسا اسلامی معاشر اس میں وطیداری کا فلیتنا فسل متنافذون کو بادا سکر یہ چیز تاکوتا نقل پران کور جس نوشت رہا سو ان نوشی پرن سکوتا تلاوت رہا سو ان چیز پر سکوتا درود پر اسلامی معاشر اسلامی ذہن کو یہ مگر یہ افسوس مقام اتمن شب مستورات گتا شکا مگر تن بول بول افسوس چھ زیاد چھ گتن شکار گہ جا واتا مستورات نہیں ہن جاوا مار چھ نہ تیو زیاد اہمیت دیوا کی مگر چھ زیاد مستورات ان اندر تکلیف تے پھر ان ایسے سوچ نی ضرورت تربیت دی ضرورت ہم سے چھ بے گتا ایسے سو گو شان ای میار چھ گرا تو چھ وچ اس یس تے بچیا تے سو جیو ای فکر آسا ای کی پر سوزن بہ ٹھیک پر کن وری ٹھیک پر مطلب کہ اس دی بہ تیو کی تیم گسن نہ کاف کرے چھا اسی کہ اس دماغ اس روز تر ہے امسو عقید ہے امسو حیاء امسو دین دری شے اخلاق ام چیز شے بلکہ بایدے کے قرآن جگہ تھا کہ لوگ چھتا پان اچھنا اس پتا یہ بارد شو سن یا فارد صاحب پان فارد مگر اچھنا اس دین یہ نیمز خرید آ رہی ہے اس پان ام چھو قرآن جو کرام کہ ام چھتا پان اچھو بارد ام اس طولن نعوذ باللہ بعض بات دیگر بے حیاء بنا ہوئے آلی بے لیے بس خرید گو میار چھو زائی گتا ہے کتنے پیٹ زن بیان پر مسئلہ چھو سو وہ یہ چھو نا مطلب دل کی رضا و رغبت سا آنے والا یہ زانن جی میں کوئی رمج امزن اصلا امزن مزوری میں شکر چکران جو حس چی دینان شامنا چی گیا وہاں با دل کی من چاہتا اللہ چھو وہاں تیار کر تیم زانن جب چاہ یہ دل کی رضا و رغبت سا جو ہم پر زن بیان پر مکتش آس اندر سو وہ آخ انسان چھو پر مکروز گسا کرزداری اندر گسا پر سود خوری اندر گسا یہ تو یوت نہیں کیا بلکہ جو باتیں سو تھپ دیوا قسم کرا مختلف رشوت یا واقعی نا جائز نا درست نا تیری تیمو تیری کو مال اندش کوشش کرا تاکہ بگا ہو سو میں مسئلہ حال لگا سو اس لئے یہ شو آخری نقطی اس ہمیں شو سو وال انتہار وال قاتل سو گو انسٹن چھ خود کو شہید واقعا یہ مزم تک پاتا ہے بیشی قتلک تھی واقعا گرن میں شکا تھا اختلاف گئے بڑھاں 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 ہم کیا جو انہی ہے ہم کیا جو انہی ہے سجد جمان طور جواب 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 لاست سواتاں قاتل سکتا مسواتاں لاست سکتا کائے تیلی بیجی تو شو با کیا کہ تشن سے یہ بچی ایمان تھا پر اسے مگر از بارس میں شنی اسے آہ تو واہ کرنی ضرورت از بارس میں شنی انسان بن حساس سوچ میون اس کائتنا شو اہ قتل سکتا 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 اپا جو زن اس وشل نیم کا سو وہ حدی ہم زن یہ ستوہ بتاہائی دیوان چی جن امن یم تیش سانین خاندران اندر ونکینا سیاد نکھان اندر آہ مشکل اچ بلکی باقی حقو آتے ونی تاک ناصور شکل چی ہم جیتی آر یعنی آہ انسان چی دبا حتی دعوت اچ باق کا خا مگر باق چی کن دون حتن ساس چی اور جو چھار بارا ادھے پہنن چھو بایدی ازن مثلا کیا چی تیم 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 امس آو پرسن یہ گو داؤد پہ کن وجہ امہ آئی تمہیں شیش سوزن اگر تہ خاندر سالس اس نہیں مگر توتہ بہ سوچ دم چیز گھان اچھا امہ پہ بات ات من عداوت روزان اگر یہ آو بتن امس مالی طاقت ونکس ام دیت نا یا امس گو مشرف یا سو قادر یت مجھ اینٹری کرتھ امہ کیا گھان بیس انسان گا پدور ہے وچتا تم دو بوسس بہ کمہ آئے مگر ام کر میں سو قادر چل ہم چیز گھان اسے ہم چیز ہند موجودگی من کت پہ پکہ اسلامی نکاح اب وچھو تو گفٹس متعلق اگر اس وچھو گوڈنک اسلام من گفٹ مسلمان ہند پان ون محبت کے فروغ خاطر یہ تجارت یہ تھا یا جو مسلم اس پر سلام ہے آپ کس کرنا اتنا بڑی گفٹ بے عام یہ خاص کی رشتے دار جو مسلمان دی بے کس آم مسلمان تاکہ از گس پانم مسلمان محبت
صحیح طریقہ سے ہے بات دویم چھو یہ کہ آپ چونکہ یہ چھو آپ مستحب آپ سنت آپ چیزا آپ آپ قدر شن کارل زانن جائز یہ بھی مستحب چیز بکیا جان کارل تو بجم توہی گیر اول کی مگر یمن مشک اس بعد یہ آپ انسان میں سوالت گسن چارے نہ حل شم میں حل ستمن برتاو کرن اب تھوان بھی دس بات ہے وچن یہ لکٹ لکٹ ویسے ایم صاحب برونٹ ہے ویسے ہاتھ روپی پندرہ روپی نس کات کر تو چھو کہ نس پتہ ان کے سے بار داو کو ام پتہ ایم صاحب اس وچو عدم المطالبہ سو کو گفت اس قدر شنو مطالبہ اے تو کیا انا یا انزی یا مطلب ان اس کیا دن یہ چیز شنو گفت اس اندر جائے ام چھو عدم تعین تعریف ویسے یہ اس کرو اس قدر کم مخصوص ہوا یم دو دیون ان دو نہ جو یہ جو عام یعنی آپ مسلمان اگر دے بھی بجن بے کس مسلمان از گفت یہ دس نہیں کہ میں نے اس خاندری دوست بس اگر یہ اس عام زندگی میں دیوان چیز اس کے لئے ہم دو اس کا پرابلم مگر اگر نہیں یہ دیوان ایشن تو ادھا بھی اہمی دو یہ لئے اہمی دو کا گفت دن اس کے خصوصیت آجا تل کر ہم تے بیان محمد الرسول بلکہ پوچھتے ہیں کہ ضروری عرض کرم اس دن دعوت ایک مسئلہ ہوس پر تو اتنا سنتا ہے مسلمان سے خوشی میں شامل کا سنگ مسئلہ ہوس یہ تجارت موقع ہوتا اخلاص دعوت کرن وہ تجبا دے دپا یہ لگ روپی اللہ سے زلہ شن ہو گتھن وہ تجبا دے دپا امی بہان دن بس ساس میں ان پکا اور رزا ساس بازی دپا گتھا تو مگر ساس ہی چھن اس گیت اس قصص میں کہا جائے سے اخلاص اسے اخلاص برپا کرنے کو درش ہے یہ تو جہالت ہمیں نیرنی ضرور ہے اب اس کو عدم الارجاء عدم الارجاء کو سوئی اس کو تو متعرض اس کرا انسان چھتا پہے نصر میں دی واپس توف واپس رکھن تو چھو حدیث موارگون کل کل بلدی یرجو فی قیئی سو وہ تیب اس ہوں انسل مثال یا سول جی آئی پر تجن واپس اسے یہ انسان یہ میں نیت دی واپس تاس چھ ان کل جی ہن مثال اس انسان یہ میں نیت دی بجم یور ساس اور یم ڈوڑ ساس یا دو ساس تو سمسن چھ ان فضل قرض جر نفع فهو ربا شاری قائد یوس دکا قرض ای دن یم قدر کی آئین ور قائد سو شر ربا سو ہم با دیمو اس وین رحم نفتی ساد بارس ان سکو آل گنا ہنے یون یون چیز بارس ان شعسی نقاط یم روٹ کرنے تن چستا نمبر اک اسلام اس فانس خان در اس پڑی آو بڑ نو نفتی شو جوائریات حدیث مبارک اس میں نیر تو یہ لفظ کی تیم آس لکچ لکچی بچی آس نمائش پر جو آئی رہی دو یہ ماہ اس تکن لا ممتحین الغنا یعنی یہ ماہ پیش ور نہ گیوان ور نہ گیوان واج یعنی بار تیم بالے گئی آس وقا کی آسن تیم پر پیش ور گیوان ور تو گیوان واج ترین شو القلام و مباہ یہ تیم مانن تیہ آس صحیح اس آس کے خرافات چھو بولا بے حیائی چھو بولا سو آس ہے صحیح قلم سوریم چھو ادبارہ سندر اللہ کی اللہ ہو بارو یا صرف ہی آخ چیز اگر واج نہ سکو دو تو فکشتہ بولن چھو عربی اس نظر بنام کیو تاک کس آلہ سے سپیرن ہو چھو آدم چھانی ہن طرف پر تھے جوتے تک چمر علماء دبا اگر ایمیشی ہینڈل چھاکتا چھاکتا دیکھ رہو یہ چھن تیر دوک کے چھن صحیح اگر آپ رنجت رہو یہ چھن تیر صحیح کے دو فیتے تو واج نہیں اس چھو کوئی بھی ادوارت اندر چھو سکو فاسق فاجد کافر چھے کہ من یہ نقلی کرنے یعنی مثلا تیم ترس زن بود ونک چھو یا تیم جن حرکات چھے تیم جن ناچ نگم ڈانس چھے ہون چھو سو یہ نہیں درات میں دیوانی چھے اب جن شیم سے ادوارت اندر سکو یہ لڑکے سے جن گارس ماں یہ لیے تسل زوجہ یعنی مہری نیم ساتھ وری ورد تمسا بھی تس برونٹ کرنے سن تم سے بھی دل بہلائی اکلت رہ گیا ہو باہت پچھن اسلام اس میں ہتویٹن حمد آپ جماعت رائے تھے مبانو پہلی چکر کی دعا دوسرے چکر کی دعا تھا تب آپس لاب جماعت رائے مبانو بادیانت آپ ہوں کاملس بھی آپ ہوں مان لبری بھی آپ ہوں چنہ دعا دے دینی اسلام اس اندر کیا چھو یہ چھو بچی ہے بھریو بھائی تھے امیس چھو مال نیچے جدائی ہوند وقتی دو تیم اندر کٹنے خدری امیس بروٹ کرنے سن پیٹنے سن کٹنے سن یا اس اندر کن یا اس نیشنل ہائی ریس پر ام پتہ کیا آتی سیانت سوز آتی کوشش کرنے کی آواز کو دسن محفوظ وہاں چھو آپ علماء حنابلان ہون چھو تیم چھو آم بیٹھ منا مصفور آدم از آواز جن سات ملو آورا یا سا چھپا ہو تو یہ چھو آپ فکر مطلعات کہ برہتات مگر آخری چھو ضرور کہ
کوشش گھس آسن کہ آواز گھس زیادہ وپرن تم وات یہ دین تو سنت ملاؤ یہ گیون کس بارس من گزارش ام پہ زفاق یعنی رخصتی یا علاحدگی ات مجھ ابتہ کیا تھا یہ کہ ات جلدی کر دین بعد وچان نکاح یا جس ونان انگیجمنٹ باقی تم چیز پوری نکاح یعنی اب نکاح اگر گوڑ کرنا پہ بلا وجہ ولی واد تاخیر کرنا رخصت یہ گھس نا کرنا دم چیز ولی رخصتی آپ خطر بیا خرافات آپ یہ سو گو کہ دپان ہے ون گو وی یہ تاریخ ویت وی یہ وار یہ چیز جوبرن نش ترم اچھا یاد تھو کہ اسلام اندر اہسے کن تہ کن تاریخ پہ کن تاری پہ رخصتی یا اک دن نکاح جا اہم کہیں تہ پہ مان اب پہ زن بہم کات سہ گو زن خرافات وچان مزید زن منکرات گوک زن تبرج الجاہلیت ون سہ مطلب گو زن مطلب پن مردن مز تہ و مستورات اندر گئے خاندر پہ اگر گھن ٹھیک انسان پن زینت اہتمام کر مگر یہ گھس نا غیر شرعی زینت آپ تک برو تحریس مبارک ووت دعا کور رسول اللہ صلی اللہ علیہ وسلم ہم لوکن یہ دعوت پہ آمت ون اگر آج تم سان سان ماجن بین وچن کیا تک سا صورت حال آسے یہ جاہلیت بناو سنگار یہ گھس نس اب زن دم کتھ اندر سہ گو اختلاط اختلاط زن چھتر بنا مرد و زن زن اکوٹ آسان اختلاط مرد و زن اس وچان یہ بیا آفت یم نشن اسے لیپ ٹاپ یم نشن اسے بچنی ضرورت ہے تاز یہ اختلاط گڑے اقلانت مسلہ آسان ام نشن عمومی پہ خبردار کر محمد الرسول اللہ صلی اللہ علیہ وسلم کیا کہ انسان سن شریعت یا زن لحاظ آنتن ہن اہتمام آپ پہ سہ تم مجلسن مزے مر مستورات پور کن سا چھپرا ہش آپ تم چیز نشن بچن ضرورت ام پہ وچان اختلاط بعد زن بیاف آفت سان نکان اندر سہ لائل ہینا یعنی مز رات ون پور رات سن لائل من کر کس خیر تلف لائن تل ہینا یعنی ونان مز رات ات اندر کوتا اخراجات گیا افراد سے امہ شب بیداری کر پہ کم مصروفیات انجام دن تھی تھی ساری زانا ام ون تو میں خیر سات واد نفر بادے روزان پور رات وچ ام پہ ات پہ بادے لچھ واد روپی تی لوگ خرچان ام ون تو میں خیر بچی مت لاگن یہ تہند خطر دینت اک ڈریور اک حصہ ات خطر کم شر ان تبھی رات پہ کرو تم چیز اس لیے لائل مز رات ونان یہ مکمل طور منقرات چیل یت پہ تقسیم کرنے ضرورت یہ عام دہ کے دفتر واٹ ام پہ یم سات وچو زن بیا آفت سان نکھن اندر ونکس داخل گئی نظر گھان سہ گئی فوٹوگرافی پہ ویڈیوگرافی یہ بیا آفت بہت سوچان ولہ انسانس متعلق کہ مطلب یہ کت پہ برداشت کران کہ گڈنس یہ وپر نفر انا زو ترے ثور ہائے ام پہ آسان تم ات کر ویڈیوگرافی تک مجھے سانے بچی آس پہ تم آ بعد تیس حالت مجھے گڑ گھس تم آس ون تم پہ تہد عکاسی کر پہ وپرن تام وات پہ مطلب لوگ امیک یہ تماش وچان تم نظار یہ کوتا مجھے شاید بجو بجو بے گیرت مجھے گیرت بے گیرت غلط بس اس لیے نکاح اندر شاید خود و نکاح سو مسئلہ اگر یہ ریکارڈ گیا اندر باقی یہ تک تیوت ضروری نا تیوت زیادہ خود بہت زیوٹ پڑھنے ضروری تو باقی اس لیے یہ زن اہس گڑے تصویر کشی نشن بالخصوص یہ شوقیہ تصویر کشی آس پہ یہ سو بے حیائی پہ تہ بادے مشتمل آس یہ ات منس ونکس تھوڑا تھوڑا یہ کی علما دان اجازت یہ اگر دینی مقصد خطرہ پکن باقی ات تھی لوگ کر اختلاف تو جگہ تم دلیل زن تم کر سہ سوری اہس تفضیل و کارخان یم سن شیطان سن بھائی بنان تم نشن بچنے ضرورت ام پہ زن
ऐसे अन निकाह बाद वो तामस उसको अर्ज करा आरो कि और आई चार नफर योर गए जी चार नफर ये में दो तो हम दो तो शु खांदर बाद ते हज गया रचे वो शुन गौर्चे सातन दोहन आप ट्रैफिक आओ चल अब अच्छी पाती मान साल ब्रोन है तेज बोला सच में दो शाह ना साल आज जो बोला ये अच्छी मान दिया था साल पाँच आसान बे पंद्रह ही में दो हिते साल पाँच आसान ईजन पे साल مے بوت اخ شخص تمہیں ضرور ہے بچی بور اپنے سے سال ہی دو پینس بچ دو تو مے کے تخوار ہے ہوری فان ہے نے بنچا تو پتہ ہے یار یو اس کو کرا یہ میں انداز ہے کہ ہے سب سے یو اور ان کے سب سے مگر یہ پر پر کے نیم چیز تک لو پاتا نہیں ضرور یو کین شرقم شر ان دو بیٹھے ہو اس لیے یہ من چیزن تروا ہم تو آخری کاتے سے احمدن چھ سو ہو بلر عمومی پرٹن ایسے مخالفت چھ گسا اخ مخالفت چھ عمومی نکاح لوکن ہم تارک کرو یہ کہ دنی واریا ہم خیر ہم باج اس پر میں دلیل دی ہوئیم کرنے نکاح تھی یہ کرنے نکاح امام زہب رحمہ اللہ فرمائے شخص متعلق فرمائے اس بربار ونی فرمائے اللہ تزوجہ تم من نسکو ہو اگر نکاح چاہ کرنے تلیہ چاہ ہم خود بور ونی نکاح سے چھو آپ انسان ثواب کام گا سان کرنے نکاح سے چھو آپ انسان زیادہ ولی اللہ بنا اگر تمہیں صحیح نکاح تاکہ کرن بے صحیح مقاصد کا اندر پورے تگن تلاش کر اب سوچا سہل انگری ایمان نکوچ گنس نکاح سے تفاہل چھ کرنا وان یہ جو کوئی جگہ تیلی کرو وغیرہ یہ چیز ہم پر چھو بیاتا ہے ایسے سکو نکاح برون ایک تعلق آتا اس کشیر اندر آپ بڑھ بار پورو عالم اصلا بگیر ساکھ آفت چھے تو یہ دی چیز چھتا ہمیں زبردست مسائل تو تیم مسائل کو دوائی سے چھتا ساری مچھا آفت ایم برون ایم تعلق آتا ہے جو اتاب نہیں پتہ ہی کہا رہا اصل کا مولوی یا کا مفتی اگر اس میں ضرور ہے وہ صرف آپ کو یہ چیز جاننے ضرور اس کے پر ہے تدار تدار کو بہت بڑھنا تھے یہ کہ اس سم اس طرح تربیت بچن حیا کیا ہو شرم کیا ہے تمیش اہمیت کیا ہے پس کی تو نے یہ محفوظ کر تو یہ چیز کرا ہوئے وقت پر کرنے کا یہ میں بھی چیز اسلام نے اس بارے میں دین میں علاج تو تجربہ تو رب دین ایسے روز کر دوتا ہوتی سورم چیز اس بارے میں عمومی مخالفت اس میں ایمان چھو سو گو ولی سے بھی اجازت ورائے بچی ہن نکاح کا لڑکا صدر چھنے ولی سے اجازت ورائے آسان شارت یہ کہ لڑکی ہن صدر چھنے آسان نکاح صدر شارت کہ تم اس کا سے ولی آسان تک صدر اجازت دیوا اس لیے جس ولی سے اجازت ورائے نکاح کر دی سو جو بعد رب اور محمد رسول اللہ صلی اللہ علیہ وسلم ان پر سے ترین وقت آپ کو مباشرت ایک آداب دویم گو رود سلو کس پر نیرکن بوز و آفی جس سجن کرد ترین گو یلی آخ رشت بنیو پیج من واقع رشتن کس پر نیرکن مطلب حفاظت کرن تاک کس پر نیرکن جو پیاری بھی کرن حقیقت اس من شی یم امان شی ز مضمون تبلیغ اس موضوع وہ یہ نسی کرا ہوئی ساتھ پٹی اکاس مگر میں باس آن چو واقع سن جو ریس اجازت دیوا یہ اس میں بڑے تر آرز کو رہے سکو نیر پروگرام اس مسائر میں مسئل ہم احاد کرد مقصد اسی امین اسانی پروگرام کو سوسی ہے کہ سانن ذہنن مز بس نکھوچ اہمیت رسن واضح راسد بے گوز ایسی فکر تارون کہ اسلامی نکاح ہوتا سہل تا آسان چھو پیچھو اسلامی نکاح کر وہ مختصر لفظ مختصر لفظ لڑک یا لڑک سن طرف کا فرض تو مجھے میں توز گانٹ لابنی اتوان لڑک یا لڑک سن طرف کا فرض گچی امیس بچی ہوند گا یو دفت کرنس تو چاہ نفر تو کودہ ٹائم جیسا ہے اپس مانن تیم تیمن کہ تو ہی کریو مطلب اشت چاہیے پلوین بچی ہون مطلب اسے یتے سمانن چے بچی پلوین لڑکو سجیس بار اسمان سمان تیم دبن اسمان بایدی دبن تیم آدھ کیا بایدی دبن تیم اسمانو سای پاگا جاوا پاگا دبن آدھس گو انگیجمنٹ تیم ناو اللہ شکرہ موز دبن تیم انگیجمنٹ اسلام ہم پر کیا شو من حد کرو آپ آخر بعد اقدس رخ سلیم مطلب چاہیں گے بعدی آج ہم پر اقدس کرو اور قدران دیکھو اس یوتا مہر ہم دبا نحس اس یوتا اس مہر ایسے مناسب یوتا دیسا ہم کرو مہر تیار تم کرو یہ اس گو مہر مہر یہ آپ دن دکا برون اٹھے ایک ہی دے اور سکا دکا یا امیزن ہو ورین گو امیزن یہ دو نفر دو نفر سے ضرورت دو نفر سے ضرورت زہدہ دو نفر دون نفرن برونٹ رہن کرے آخ مسلمان گز گئی ترے بیشی متناکی حین یعنی امپوز لڑکت لڑکت گز گئی پانچ نفر کے ضرور
ابدی کرن نکاح نکاح اندر اس خود بو پرن یوان چھو تو چھو بولا اشما بارے واز پر ان شاء ضرورت ہے نہ چھ ضرورت تی بہ تو آیا دیم جمعہ دو تی تو آغاز اس میں چھو بولا پر بہ نکاح اس میں چھو آغاز اس میں یہ پری خطیب بے کا ایجاب کو بول کیا تھا تو چھو امس بخشان یہ نفس تم دفن آیا تم روزن خاموش تو چھو اقرار کیا تھا تو ایک اور یہ نفس کو بول آن بچی نیرے امس لڑکس آب کم بات نے قدر کو دے رہا ہے تو تب بری لگن اللہ تعالیٰ کرنا احسار نے آپ کو خدا ہے و آخر دعوانا الحمدللہ رب العالمین آپ کے میں ریفریشمنٹ کو مت بیش کیا سوالات انشاءاللہ تاکہ ہی آن کا نحمد و نصلی و نسلم علی رسول کریم و بعد یہ پر میں بڑے اندیش ظاہر کر رہی ہوں کہ ازو کی پروگرام اس شو یو سیاست خطر بنیادی نقاط اس بیان کرن اس تمن ہن اہا تے ہپن اس کرے تے تی حساب ون چ ضرورت محسوس کرنے وا ایت سن کی صاحب تیم ان لے خان چ کہ ادوار اس کا کتاب ہی تشکیل ہیں الحمدللہ اپ کی کتاب گڑے لے اپنا انت ون کو انسان اس علاقہ سمجھن یا وادی اندر ضرورت ہے تک مطابق چھ واقعی کی لکھنچ ضرورت ان شاء اللہ یہ بڑ مفید تجویز ات پہ کرو ان شاء اللہ محنت ان شاء اللہ دم زن بیا تجویز یت من آئی سہ گو یہ کہ چونکہ سارے نقطن ہند گو نحات اس لیے گھس دم اخ نشست گھن منعقد یت اندر اخن نوقاتن پہ کت سپدہ ہا بی سپدہ ہا یم زن سوالات آئے تم متعلق تہ سپدہ ہا تفصیل کر تو ان شاء اللہ تی تاز ہم ون نکاح ات حج کس بارس مجھے ورکشاپ برو کن تلان مگر مجھے باسان کہ ضرورت تمہیں بروٹ اگر بیاف نشست یا کرنا یت من مسائل تاز یت مارا اہم مسائل کت کر مگر تم آئی نا کر ون زن سوالات اس نشن سوالات گڑے جمع گمت ترہ کھت ضائع یہ زن واٹس ایپ تھرو اس واتمت تمہیں علاوہ زن ونکس برو کن تھی سوالات تو یہ ظاہر کات کہ یت مختصر وقت مجھ ہو احاطہ کرت بعض افراد زن دور ان وات تو دم طرف تم مطلب یہ شاید پسند کر کہ تم نیرن پروگرام مکلن برو اس لیے کرو کیسن سوالن ات بارس مز تاکہ مطلب باقی تھو ان شاء اللہ امید کہ بیس نشست مزہ باقی سوالن پہ کت کر گھنٹہ گوس بہ بڑ مطلب فن مستفید تہندو سوالوں سے تاز زن سوال مجھے بڑ مطلب گران قدر ونو یعنی بڑ ویلو تھا بیان اندر ان شاء اللہ ہچن تہ سان خطر تہ رب دین تہ اجر عظیم بیس ثواب جزیل تو یہ مے سوالات تمو اندر منتخب کرے تاز تم اندر تم سوالات ان ہند یت مجلس من جواب دون ممکن چھ تم زن انفرادی مسائل کہ انسان ہے پھر تمس ہو ان شاء اللہ جواب دس مگر شاید بعض وجوہات کن برسر مجلس تم سارے سوالن جواب دن میانے خطر مشکل مگر اس کی سوالات تمو مز منتخب تم گڑک یہ زن نکاح برو زن مطلب کھانا بعض انگیجمنٹ بعض انگیجمنٹ تہین یوں یہ اراد کن گرس کے کرو فلن گرس اندر نکاح پہ اور یور زن کلام سپدان چاہے فونن پہ سپدان یا ات پہ ملاقات سپدان اس گھر پتہ آس زن عقد نکاح چھ عقد نکاح برون اس تم قسم ملاقات یا باقی زن ام قسم تعلق یا سرگرمی سوری خلاف اشارہ ام چیز نشان سے مکمل پرہیز کرو بلکہ امس عقد نکاح پرنس ونان نکاح پرن یہ رخصتی چھن کرنے یوان تک نکاح پرن بعد تہ گوس اکس انسان سن آسن احتیاط کیسو وجوہاتو کن اخ وجہ یہ کہ بعضے پہ رخصتی بروٹ کی مسائل گسان واحن جائن وچ تم چیز تو پہ بعد گسان اختلاف تضاد دم یہ چونکہ ام سات مطلب رخصتی کرنا آمت ہے یہ تہمت موقع آسان یعنی اکس انسانس بیاف انسان کت نظر وچان اس لیے سہ مطلب اسلامی شان تین سہ کی تم موجود پہ انسانس عقد نکاح بعد تہ رخصتی برو احتیاط کر یہ پان ون ملاقات مز ون یہ عقد نکاح بعد ام برو زن ونان انگیجمنٹ سو کالڈ انگیجمنٹ یس ون
تہ باقی یت ونان مختلف رسم انجام دن بعد سمجھا پنہ خاطر یہ ون نکاح تبدیل تو ون چیز حلال یہ کی دم سوال اس اندر مباشرت طریقہ بارن من اس حدیث قرآن کریم اندر بے احادیث مبارکن اندر یہ بن آمت ادبارس من کہ مطلب اللہ تعالیٰ سن فرماون اکس مسلمان خاطر اخ مخصوص مطلب مباشرت مقام باقی تک خاطر اس تک طریقہ اختیار کرنے سہ درست مگر باقی تمس زن بچن دون چیزوں نشن تمس تمس بچن تمہ علاوہ اس زن مطلب زن عورت ونان شرم گاہ دم تمس بچن سہ گو حیض تو نفاق کن ایام منو چیزوں نشن تمس پرہیز کر باقی زن طریقہ بارن من تک من کھانا پابندی سوائے یہ چیز کہ اس زن موضع الجماع کور بیان رسول صلی اللہ علیہ وسلم یعنی جماع جائے سہ کر شریعت واضح تو تک نشن انسانس تک بارس من روزن محدود تریمو سوال کہ اس زن بعض لوکن اندر یہ رائے تم شہوت کی اضافہ خاطر مطلب کہ دوا استعمال کرنا یہ صحیح اگر وچو اگر یہ تکلیف آتی پتہ کر ڈاکٹر مطلب معقول انداز مس انسان تجویز کا دوا یہ ٹھیک مگر اگر وچو اس زن یت زمانس من مطلب یت ونو غورن ہندس اثرس پہ بیس زن مطلب بے حیائی ہند فروغ عام گو ام کے اثر سہ انسان ات بارس من سہ برو حد نیران تم چیز پہ اس من رائج گمت تمو چیزوں نش انسان ہس روزن مے بوز اخ رپورٹ اس زن ام قسم دوا زیادہ استعمال کر تم مزہ تکالیف تم اندر ہارٹ اٹیک رسک تم من زیادہ آپ اس لیے یہ سیود باقا کہ یہ عام حالات من اگر انسان ات سی کر سہ ونو کھلواڑ یہ باقا یہ نیچرس سلواڑ کر ام ذریعہ سہ تمس تکالیف زیادہ گا تو بہتر انسان روز محدود تو سوائے یہ کہ اگر تمس تکلیف آپ پہ مطلب علاج معالجہ کے طور پر سہ دوا استعمال کر ڈاکٹر سندس ونس پہ تیس درست ام پہ بیاہ سوال یت ون سہ گو اس من عمل یعنی بچہ سند زنم رکاون زن طریقہ کار تر بارس من اس گھر گی پتہ آسلام مزہ مستقل پہ نش بندی سہ حرام ام پہ سوائے یہ کہ اگر تک خاطر کم معقول شرعی عذر یا وجہ آس ام پہ زن عارضی طور زن میتھڈ تک خاطر استعمال کرنے تم حرام اگر تم آسن بلا وجہ تو بی آسن تم تمہ انداز کرنے کہ یہ گو قریب کہ مستقل پہ زن کران یہ نسبندی تو ون یم سات یہ ضرورت آس مطلب بازی یت ونان پنس عرفس من کچھ نزدیک آن مطلب بازی آسان کھان والد بچس وتے دن کی ٹائم گوت تمہیں بیا بچہ آسان تمہ سات بازی تمہس ڈاکٹر صاحبان ونان چنس صحتس پہ ہے ام سن منفی اثر پہ تہ پی گیپ کریں پود پنس مطلب بچن جس عادت تمہ سات ٹیمپرری تم میتھڈس استعمال کر تم علماء کرام مخصوص طریقہ سات جائز قرار دم پہ پونچم زن سہ گو یت ونان کہ اندر گھر پیش ان کا نفر یعنی مطلب کھانا بچی نکاح کر پہ تم سندس خاندار سہ گھر رٹان ات من کی مسائل ہم سمجھن گی عالم دین اس بوزان ام سات رسول اکرم صلی اللہ علیہ وسلم فاطمہ زہرا رضی اللہ تعالیٰ عنہ نکاح کور حضرت علی رضی اللہ تعالیٰ عنہ رسول صلی اللہ علیہ وسلم ہندس گھرس من تم تمو تم پرورش کرم ام پہ رسول صلی اللہ علیہ وسلم اس نے کہاں بچہ باپ کن کہاں لڑکی آنے مگر تم باوجود ام سات تمو تم نکاح کور تمو تر تم علاحدہ اس پہ تران فکر بنیادی طور اسلام مز یہ کرن ٹھیک کہ ان یہ پتہ گھرس من بالخصوص تیتن حالات من کھانا کھانا ضرورت آپ یعنی پانس لڑکی اکس انسان سہ کیا ان بیس لڑکس دم چیز تمس پانس مزید بچی آسان گھرس من ام پہ کت پہ ان سہ تم امس لڑکس یہ تمس بچی تہ گھرس من آسان یت مز پہ مسائل پیدا گان خلاقی شرح یم زن مطلب ماحول گھرس من پیدا گان ون ہی کھانا مخصوص کھانا حالت کن سات محدود طریقس پہ تک تہ روزن کی پن تم زن شروع تک مز یہ ون کہ امس دم بہ نیچی سن پراپرٹی امس دم بہ پن سی پراپرٹی مطلب سہ پہ فتوا مسلہ بنان
اسی کر بہ یہ عرض دیتا سن کہ اپ ایک انسان اگر یہ ضرورت ہے باسا غیر پہ انو کہ سنان چھ تم اس پر کرن کہ مطلب کا آج بھی دین اس پرسن میں حالات چھ نام بہ ہن یہ تن حالات میں مطلب پن انجام سے لڑکا گھر ہیں تو انشاءاللہ تم اسی تار بار اس رہنمائی کرن نہ اگر اس جو بنیادی طور چھن یہ صحیح استعمال سمجھ کیا جواب کا سوال ہوتا ہے اندر کہ اگر اپ خاندار بن خاندار نشن دور شروع ہو کوت کال روز سدور تو نکاح مکلو یہ اتنی من بیاہ رائج اخت دپان ہے یہ گئی یہ کال دور اکس نش یہ مکلو نکاح یہ غلط فہمی اصل اسلام مزہ یہ چیز کہ انسان اگر مثلا پنس علاقس مزہ پنس ماحول مزہ پنس مطلب تیل گو ضروری مطلب ژورمہ دہی یعنی ترے دہ مز گیپ ثورمہ دہ گھس پن گرکن ست ملاقات کرن یہ دم اگر کھانا اختلاف گو ام پہ پیو خاندار پن گرکن نشن دور روزن تر مزن شریعت اس مدت لگومت ثور رت زن قرآن کریم للذین یؤذون من نسائهم تربص اربعۃ اشہر یم زن پن خاندار نش قسم کھین اس پہ بعض کھانا اختلاف مز پہ دور روزن تمہیں ثن رتن ہند اجازت دن آمت ام پہ ون آمت کہ اگر تم ون کر فیصلے یعنی اگر تم نکاح چی برقرار تاؤن تیل کر دوسری بات اختیار اگر نا تیل گو تلو یہ تہ پانس تہ پتا یہ وری واد در بدر گا مگر یہ نا کہ اگر ثور رت کھت زیادہ ٹائم گو ام پہ کیا چھون یہ نکاح پانے تر پہ نکاح پر اثر پی کھین یوت یوت یہ گوس جلدی سے جلدی مسلہ نمٹان یون گڈ گوس نی مسلہ گرو مز نیرن اگر مسلہ گوس گھر سے اندر حل کرنے یون وی اگر درو تیل گوس نیون پتہ مطلب حالات بد سے بدتر بننے اتھ کھین باقی گو دور رت سے نکاح سنان حس کھین بیاکھ سوال چھ اتھ اندر سہ گو یم سات اکھ بچی چھ رخصت گژھان تو ویو سہ واتان صبحس وز تمس مستورات تک رات متعلق مطلب رخصت علیحدگی ہند رات متعلق پرسان حدیث مبارکس من بدترین انسان تمس ون آمت اس زن پن ونان بتن دن ہند رات لوکن برو پہ ون یہ خلاف ادب بلکہ خلاف شرع تک انسان پھر کنس مردس یا کنس بچی کہ مطلب تہند معاملات کیا تہند مسائل کیا رود ون یہ خلاف شرع پرسن بن تھی خلاف شرع اس لیے پہ ام چیز نش پور روز ہاں ون اگر کنس کھانس مطلب ضرورت ات بارس من رہنمائی ہن کی تیس مسلس تمس درپیش بعد تمہ سات رہنمائی ہند بدل سوال اب بیاکھ سوال اس اتھ اندر اس انسان اگر مطلب مباشرت بعد دوبارہ مباشرت یتھان تمس خطر کیا شرع حکم تمہ سات شرع حکم استنجا یہ دشمنی بوتن ہند خطر استنجا اس ونان مز طہارت یہ کم از کم تو تمہ خود بہتر کمال درجہ یہ کہ وضو کرے انسان مکمل اس پر نماز خطر وضو کرنا ان شاء اللہ سہ تم سی ثواب تہند خطر بنان بیاکھ سوال اس اتھ اندر کہ انسان بعد پنس گرس اندر پنس بوتس سی آرام ترا یہ کہ زن تک گرس کمرس مجھ تس ہند رشتہ دار موجود آنے مثلاً بعد آس مز والدہ موجود تمس مرد سنس یا مزید کھان تو یہ مطلب ظاہر کر یہ مطلب خلاف ادب تہ تو ظاہر کر امہ سات خلاف ادب تو امہ چیز نشن پہ اکس انسانس پرہیز کرن سوائے اگر کھان چیز ضرورت آ اس پہ بعد وشان مطلب بعد مطلب تکلیف ہند مسلہ یا بعد گرس مز تنگی ہند مسلہ تم سات بیاکھ اک مسلہ ام پہ بیاکھ اک سوال اتھ اندر سہ زن یتھ زمانس مز ٹیسٹ ٹیوب بیبی ہند مسلہ زن بچہ کانس بنان پہ سہ کران زن میتھڈس اختیار ات مز علماء اک چیز ون تم دپان تکلیفس ات وار قسم تو علاجس تہ ات وار طریقہ اس پہ تھی زانا ونکس ہوں سورے وضاحت نسن کرت کی مختصر کات تم ون کہ اگر ان دون بتن ہند زن مرد انسانی یت ونان سہ ملنا یہ خاتون ہند رحم نبر کن مشین ذریعہ وغیرہ سہ ہسا یہ مطلب صحیح مان ون گو اگر بیس ہند مرد ملاوٹ ان ہندس مردس سی کرنے چاہے مرد سندس یا بیس مرد سند خاتون ہندس مردس سی ملاوٹ کرنے یہ خلاف شرع مان چاہے سہس ہندس رحمس من سپدن یا کن مشین ہند ذریعہ سپدن واللہ اعلم ام پہ بیاکھ اک سوال یہ کران سہ دپان کہ امہ سات رخصتی کنس انسانس گھان
پتہ چم گڈنچ رس زوجس سندس ڈبٹس پہ ضرورت نماز ضروری یہ تمام نمازوں مل افضل ترین نماز یس نا کنی سے اشارہ فرض نماز یم زن تہ پتہ چھو تم یمن متعلق اس سوال چھو یم زن دینک رکن چھو تم چیز چھ اس کنی آسان امہ بچ اس یمن چیزن من پیوان اس لیے چھ کانہ تہ سات عبادت اخ انسان اگر فرضن ہند اہتمام کران آس امہ پتہ اگر یہ کس موقع پہ سو نفل کیہ پڑھا وہ ان ذرا کر پت پہ سو نفل یہ اتی کرا سو باجے پڑھ کرا شکران پتہ کرا باجے تو کہ رب گوس امہ پتہ تواصل بالاعمال الصالحہ صحیح یعنی رت عمل ہند وسالت اتی کرا دعا ربا یہ زندگی بناو سانہ خاطر رت یہ چیز گو امہ اعتبار تب بیا گو یم فرض ترویت یم ذرات اس تم چی ڈبٹس پہ امہ پتہ یہ زن بیاک مسئلہ چھ اربارت اندر کہ لوکن ہند کوشن چھ سوال یہ زن جمع وز کہ ڈائریکشن چھ اس منع مطلب گو تم سمجھان کہ لوگ کہ اگر قبلس کن کھور اس امس یا چہرہ اس امس یم چیز چھ اتھ منز کہ جمع مانی بیاکھ سوال چھ اتھ اندر بارتن ہند کہ تم دپان کہ بازی چھ مباشرت سپدان بچن ہز موجودگی من یہ چھ صحیح نہ یہ غلط اگر لکٹ بچہ آس ات امکان گھس کوشش انسان کرن تمس مطلب تم سز موجودگی من نہ بیاکھ سوال چھ اتھ اندر مباشرت کس بارس من دوران حمل سو چھ جائز سوائے کہ انسان سند ثواب دیدس پہ تراؤن آمت کہ اگر یہ تکلیف دے آس تیل تم نش کر پائے بیاکھ مسئلہ چھ اتھ اندر کہ جمع خاطر چھ مطلب خاندارن ہز ناراضگی باوجود اکس انسانس حق کہ سو دپ نہ یعنی سہ کر اصرار یہ چیز چھ صحیح تکیاز یہ حسن عشرت اب اکدر حدیث مبارک خاتون خاطر تمس اہم یہ سمجھا آمت کہ تے کوتا چھ مطلب درجات یا چان خاطر کوتا چھ ضروری کہ ژ بنا خاندار سن فرما مرد مگر دوم طرف یہ سوتی یہ کہ بعد ہے طبیعت مز مطلب ست یا جسمانی طور ہے بعد تکلیف ات صورت مجھ حسن عشرت یہ یعنی رت سلوک بات سی کہ ات من اصرار کھانا مسئلہ صحیح کی اخ سوالہ اس کہ قادیانی سے بعض لوگ نکاح کر یا شیان سے بعض لوگ نکاح کر نکاح تہذ اہس اہل سنت من حالانکہ طبقہ طور کر علاحدہ کم اہل سنت من سات کر مگر تتنس تہ یہ چیز تا ضروریات کہ اگر اس کرو نفر پہ نفر تم کات ون جماعت جماعت تتنس کرو یہ کات کہ اگر یہ انسان شرکس من دینی طور تم جہالت من تیل کر انسان تی تمہ حساب تک اہل سنت من یہ کہ کفو یعنی مے گوس ترل آن تتنس وچ بنیادی طور دین یل دین وچن مسئلہ تیل کت کر مشرکس ست نکاح اس لیے یہ تیم قوم اخ بارس مز بروٹ ان خرافات مز اکس انسانس پہ دور ام نش روز اخ اہم مسئلہ اس بہت یسان بہ کر ضرور یہ ٹچ مگر یہ آو نہ مے ذہنس مزنس اخ شخص یہ لکھان لڑکی والے مجبور کر رہے ہیں 10 بجے رات آنے کے لیے اور وہ رشتہ دار بھی ایسے تو یہ کم لوگ یہ سوال یہ پوم یہ یاد دچن اتھ تلو تھو تو پان رٹی کتاب رکھ تو یہ اخ بوڑ بار آفت یتھ دورس مز بنیم کہ تھی وچان زن 2 بجے دہ 3 بجے دہ لی 4 بجے دہ لی زن کم سپد سو رات 4 بجے کر نہ عقل تو نہ شر عقل شرا شاید اس لیے اخ کر دو مہربانی مے اس آدھے آج اخ شخص فون کر نکال مے کر عشا بعد مے بس معذرت بہ گوس وی پہ مجبور عشا بعد گھس تاز لبرل بنا فجرس تام تک واضح رلوان اس لیے مہربانی کرتھ یہ سمجھا اس عقد نکاح ات مزہ بوڑ بار خرافات سہ گو یہ رات چھ نفر 2-3 ہتھ بجے کن جائے آو تم 3 ہتھ گھر بوڑ آسان پریشان اس لیے مہربانی کرتھ ات بارس مز کرتو یہ گوس دہلی ٹھیک پہ باقی گو یہ کس ونان کیا ونان اس گوس تمہیں سمجھا اس ہورک طرف یورک طرف کیا مہر چھا لڑکہ سنز پنہ کمائی مز ادا کرن ضروری یہ دوں گا بہتر چلو بہتر سبق مانو مگر ضروری ہکو نس ونت پہ بازی کم بچہ آسان یہ تیوتہ ون زینان کی گھرس مز تم حالات کہ والد صاحب زینان تو ام پتہ تم ام سن ضروریات پور کر اس مز بازی تم تم سی مہر رٹھ یوتہ رقم دی مہرس مز
انشاءاللہ سُہ درست تتھ منہ پرابلم کی وی بچہ اگر پان زینان یہ گھر آسن تھی تو پہ دی سو تمہیں اندر سات بہتر بیش مزید واریہ سوالات ان اندر وی ہوں بہت زیادہ مز اخ سوال اس جلدی مزید نس آو نکاح بعد رخصتی خطر واریہ ٹائم مز یہ یہ اوتامت اہس عرض کور نکاح کرو تو اصلی اس سوئی یا ونان خاندر وقت اس تیل پیار یت سنت کی ادائیگی خاطر گھو ہر فرض منگ بنت یعنی اس وقت پہ نکاح کر اس لیے ات خطر رخصتی خطر رت واد یا وی بیا تک الٹ مسلہ سہ گو زت بعد رخصتی زرت برو کی کرو اگر نکاح یہ کیا کرو تمہیں سات یہ پو یہ یاد یہ واقع اہم سوال کہ بعض لوگ دا ہے یہ تھو کال یہ پریشانی مت تھی سوچو پانے بس یہ اصلی زن نکھو مسلہ تک پہلو اکو ایجاب و قبول دم گو یہ بچی تو بچس گھ نصیحت کرنی توے تھی بیاکھ اخ ذمہ داری زن اوتام ٹچ گئی نا یہ اہم یہ کم چیز سوال لوگ تم شاید یہ بروٹ کھا تو تک مزن یہ کہ مطلب اصالت نکاح اس ونان کر اصالت نکاح یہ نیم اصالت اصالت گیو کہ یور کن اس پردہ اب پہ کن اس بچی سہ آس بوزان اس نصیحت کرنے اسلامی نکاح کس بارس میں تین مجھے ضرورت بہ رک وی بہت شکر گزار تک میں واریا کی کام ان شاء اللہ دیکھو اس نظر اتھ پہ کرو ان شاء اللہ مزید محنت تو آئندہ کرو اس ان شاء اللہ بعد ات من ضروری مسائل تو یس من زیادہ کا اہم مسئلہ اس زن تم عملی زندگی سے آپ مطلب امیجیٹلی تعلق تھا سہ ہے رابطہ کر فون پہ ان شاء اللہ تب کرو کوشش جب وضاحت کرنے سارے اصل ہدایت روپیے پروگرام یہ منعقد کرنے کا کردار نبو تمہیں عظیم سوال